تہٕ سلامتی خٲطرٕ اکھ بُلند صلوات۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یِم مراسم عبادی أسۍ مختلف مناسبتن پٮ۪ٹھ تشکیل دِوان چھِ تہٕ تِمن منٛز شرکت کران چھِ، چھِ تِم ولادت آسان، وفات و شہادت آسان، یا یِم مخصوٗص دۄہ یِم پرٛٮ۪تھ کُنہِ دیٖنس منٛز تِمو تعلیٖماتو مُطٲبِق عبادت خٲطرٕ، ذِکرِ خٲطرٕ آمٕتۍ چھِ تھاونہٕ۔ مثلاً مُسلمانن منٛز روزِ جمعہ۔ در واقع چھُ اکھ پہلو اکھ یہِ تہِ کہِ اگر علاوٕ بر یُس أسۍ پرٛٮ۪تھ دۄہ مخصوٗص وقت چھُ أسۍ عبادتن خٲطرٕ مُشخص تھوٚومُت تہٕ تِم عبادت یِم اَسہِ پٮ۪ٹھ وٲجِب چھِ، تِم چھِ أسۍ انجام دِوان پننِس پننِس وقتس پٮ۪ٹھ۔ مگر اکھ دۄہ گژھِ مخصوٗص آسُن، ییٚتنَس یہِ بندٕ فقط خۄدایہِ سٕنٛدِ فِکرِ منٛز آسہِ، خۄدایہِ سٕنٛدِ ذِکرِ منٛز آسہِ۔ تہٕ یہِ وقت مخصوٗص تھایہِ اکھ ارتباط کرنہٕ خٲطرٕ، اکھ رٲبطہٕ کرنہٕ خٲطرٕ پننِس خالقس سۭتۍ، پننِس رازقس سۭتۍ، تاکہِ یوٗتاہ سُہ یاد تٔمِس کرِ، یہِ بندٕ یوٗتاہ أمِس پننِس پروردگارس یاد کرِ، پننِس خۄدایس یاد کرِ، تیوٗتاہ کرِ سُہ خۄدا تہِ تٔمۍ سٕنٛز ذِکر۔ چوٗنٛکہِ قرآنس منٛز چھُ مُختٔلِف جایَن خۄداوندِ مُتعال وعدٕ کُنہِ چیٖزُک دِوان، یا مثلاً کُنہِ چیٖزُک دَپان، بہٕ ہسا کَرٕ یہِ بندس عطا، اما تَتھ چھُ شرط و شروٗط تھاوان۔ یا تِتھ کٔنۍ چھُ فرماوان کہِ اگر تُہۍ یہِ کٔرِو، تیٚلہِ کَرو بہٕ یہِ۔ بعضی وقتہٕ چھُ اَسہِ منٛز تہِ یہِ سوال گژھان کہِ أسۍ ہے ییٖژاہ عبادت کران چھِ، أسۍ ہے ییٖژاہ ذِکر و اذکار کران چھِ، پننہِ حالہٕ یِتھ کٔنۍ خۄدایَن اَسہِ توفیٖق دیُت، یِتھ کٔنۍ صلٲحیت دِژٕن، أسۍ ہے یہِ کران چھِ، مگر اَسہِ چھُنہٕ میلان تیوٗتاہ یوٗتاہ اَسہِ میلُن گژھِ۔ اگر یِمن چیٖزن پٮ۪ٹھ غور کرو، تتنس ترِ فِکرِ کہِ نہ، کتنس تام چھِ خٲمی اَسہِ منٛز۔ کیازِ خۄداے چھُ مُطلقاً واریاہ کم چیٖز ونان کہِ تُہۍ کٔرِو یہِ، بہٕ دِمو تۄہہِ۔ مثلاً اکھ آیہِ چھِ، فاذکرونی، تُہۍ کٔرِو میٲنۍ ذِکر، تُہۍ کٔرِو مےٚ یاد۔ ییٚلہِ تُہۍ مےٚ یہِ ذِکر کٔرِو، واذکرکم، بہٕ تہِ کرو تُہۍ یاد۔ یعنی خۄداے، حالانکہ نہ بہٕ اِن مانا کہِ خۄدایَس چھِ پنٕنۍ بندٕ مٔشِتھ گٔمٕتۍ تہٕ أمِس چھَنہٕ پتہ مےٚ چھِ یِم بندٕ، نہ، بہٕ اِن مانا کہِ خۄداوندِ مُتعال سٕنٛز نعمت أمِس بندس شٲمِلِ حال گژھنہٕ خٲطرٕ چھُ ضروٗری یہِ گژھِ پننِس مُنعمِ حقیٖقیَس یاد کرُن۔ تہٕ خۄداے تہِ چھُ یژھان یی، تُہۍ یوٗتاہ مےٚ سۭتۍ رٲبطہٕ بڑٲوِو، بہٕ تہِ کرٕ تیوٗتاہ تۄہہِ سۭتۍ۔ تہٕ یہِ ذِکر، یہِ تذکُر، یہِ یاد دہٲنی یۄس یہِ چھُ، یہِ چھُ تِمن خٲطرٕ نفع بخش، یِمن یہِ نظریہ صاف چھُ کہِ یتھ کائناتس چھُ خالق کُس تام، یتھ کائناتس چھُ پالن ہار کُس تام، یتھ چھُ رزق دِنہٕ وول کُس تام، تہٕ سُہ یُس چھُ، ییٚمِس مُختٔلِف زبانن منٛز، مُختٔلِف دیٖنن منٛز مُختٔلِف ناو چھِ، تہٕ مُسلمانو چھُس ناو تھوٚومُت اللہ۔ یہِ کہِ اَسہِ رٮ۪وایتن منٛز چھُ کہِ خۄداے سٕنٛدٮ۪ن تمام ناون منٛز، یَتھ منٛز تمام چیٖز أکسٕے جایہِ جمع چھِ، سُہ چھُ اسمِ مُبارکے حضرت اللہ۔ أسۍ چھِ کران اللہ، یعنی تمام صفات چھِ أسۍ اَنان جمع۔ أمِس خۄداے سٕنٛز پٮ۪ٹھ ییٚمۍ یقیٖن آسہِ کوٚرمُت، ایٖمان آسٮ۪ن اوٚنمُت، أمۍ سٕنٛدِس دیٖنَس پٮ۪ٹھ ییٚمۍ ایٖمان آسہِ اوٚنمُت، ییٚمہِ ساتہٕ سُہ ذِکرِ خۄدا کران چھُ، ییٚمہِ ساتہٕ سُہ تذکُر خۄداے سُنٛد دِوان چھُ باقین، پانَس، پننِس نفسَس، تَمیُک نتیٖجہٕ کیٛاہ چھُ؟ سُہ چھُ تٔمِس نفع واتناوان۔ سُہ نفع کِتھ کٔنۍ چھُ؟ خۄداے چھُ تِم سارے نعمات، تِم سٲری فیوضات تٔمِس بندس شٲمِل حال کران، یُس در حالِ ذِکرِ خۄدا آسہِ۔ پتہٕ چھِ رِوایتن منٛز برونٛٹھ کُن ونان کہِ خوب اللہ بالآخر یُس ذِکرِ خۄدا چھےٚ، یہِ تسبیح پھِرو أسۍ تہٕ پتہٕ کرو سبحان اللہ، سبحان اللہ، سبحان اللہ، صُبح پٮ۪ٹھ شام تام بیٚہمو۔ یا مثلاً نماز پرو یا بدل کانٛہہ کٲم یۄس أسۍ پانس نظرِ تل باسان چھُ، أسۍ ہسا چھِ اتھ منٛز کران عبادتِ خۄدا، یعنی ذِکرِ خۄدا۔ قرآن پرو، کلامِ خۄدا چھِ پران۔ نماز پرو، کلامِ خۄدا چھِ پران۔ یِم اسہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم تِہنٛدِ طرفہٕ یا اہلِ بیتِ اطہارن طرفہٕ ذِکر و اذکار، درود، یِم چیٖز وٲتمٕتۍ چھِ، أسۍ ییٚلہِ یِم چیٖز کرو، أسۍ ہسا چھِ یاد کران خۄداے سٕنٛز تہٕ خۄدا تہِ چھُ اسہِ تمہِ حسابہٕ یاد کران۔ یہِ تہِ چھُ اکھ معنی، اتھ چھُنہٕ کانٛہہ دپو نہ سا یہِ چھُنہٕ، یہِ تہِ چھُ اکھ معنی۔ مگر ییٚمہِ سۭتۍ واریاہ چیٖز اسہِ شٲمِلِ حال گژھن، تِم ذِکر چھِ بدل اکھ ذِکر، یتھ أسۍ اصطلاحس منٛز ونان چھِ ذِکرِ لسانی تہٕ ذِکرِ عملی۔ اکھ گٔے یِہوٚے تسبیح رٹو، ذِکرِ خۄدا پرو، ثواب چھِ پنٕنۍ، اتھ مرٲتب چھِ۔ بیٛاکھ گوٚو نہ، یہِ ذِکر، یہِ تذکُر، یہِ خۄداے سٕنٛز یاد آسٕنۍ، یہِ روزِ سانہِ عملہِ منٛز۔ مےٚ چھُ یہِ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، تۄہہِ تہِ آسیو یہِ علماہن نِش بوٗزمُت۔ اکھ ذِکر چھُ یتھ نہٕ زبان ہِلاوٕنۍ چھِ کِہیٖنۍ، یعنی ٲس کھُلاوُن چھُنہٕ تتھ کِہیٖنۍ، اِنسان ہیٚکہِ سُہ أنٛدری تہِ کٔرِتھ۔ سُہ گوٚو لا الہ الا اللہ۔ یہِ چھُ اکھ ذِکر اکھ، یِم عرفا یِم چھِ، یِم خۄداے سٕنٛدِس تتھ وادی منٛز گٔمٕتۍ چھِ، تِم چھِ مُدام یہِ ذِکر روزان کران، چاہے تِم کتھ کٔرتن، چاہے تِم ٲس بنٛد تھٲوتن۔ یہِ لا الہ الا اللہ چھِ واریاہ بٔڑ ذِکر۔ یہِ گوٚو ذِکرِ لسانی، أسۍ پرو لا الہ الا اللہ، أسۍ پھِرو تسبیح امچہِ، اتھ چھِ پنٕنۍ ثواب۔ مگر ذِکرِ عملی کیٛاہ چھِ امِچ؟ کہِ عملاً کرو أسۍ یہِ قبوٗل کہِ خۄدایس وغٲر چھُنہٕ کٕہٕنۍ۔ نتہٕ کرو أسۍ یورٕ ذِکرِ لسانی، مگر عملاً آسو أسۍ یہِ دِوان ثٲبِت کٔرِتھ کہِ نہ، خۄدایس وغٲر تہِ چھُ کانٛہہ یُس مےٚ کُنہِ جایہِ بکار لگان چھُ، ییٚتنس نہٕ مےٚ خۄدا بکار لگان چھُ۔ یہِ تہِ چھُ اکھ۔ یہِ ذِکرِ عملی یُتھُے أسۍ وَنان چھِ، یہِ لا الہ الا اللہ کِتھ کٔنۍ چھُ؟ چوٗنٛکہِ لا الہ الا اللہ چھُ اکھ، مٲنۍ تو تُہۍ، اکھ نظریہ اکھ، اکھ منشوٗر اکھ، کہِ تۄہہِ چھُو پرٛٮ۪تھ گوشس منٛز یۄس تۄہہِ زندگی چھو، تتھ منٛز گژھیو تۄہہِ لا الہ الا اللہ آسُن۔ ادٕ ہیٚکِو تُہۍ مؤمن بٔنِتھ۔ وۄنۍ ییٚمۍ انسانن تزکیہ نفس کوٚر، ییٚمۍ انسانن پنٕنۍ اعضا و جوارح پوٗرٕ مُطیع کٔرۍ پننِس پروردگارس، تہٕ تِم چھِنہٕ تٔمِس وغٲر کٕہٕنۍ تہِ کٲم انجام دِوان، تِم چھِنہٕ ہٮ۪کان، یہِ دٮ۪ماغ تٔمۍ سُنٛد چھُنہٕ ہٮ۪کان سوٗنٛچتھٕے، بہٕ سونٛچہٕ تہِ چیٖز یہِ میٲنِس خۄدایس ناپسنٛد آسہِ۔ یِم اَتھٕ، یِم زنٛگہٕ، یِم کھۄر، یِم أچھ، یِم چھِ بالکل تی کران یہِ یِمن خۄدا ونان چھُ۔ تہٕ یہِ انسان چھُ بنان عملی لحاظہٕ مجسمہٕ یِمن ذِکرن ہُنٛد۔ تہٕ سۭتۍ سۭتۍ چھُ یہِ اتھ لا الہ الا اللہ کِس منشوٗرس تحت پنٕنۍ زندگی سنواران۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ مُسلمان جماعت بنٲو، اکھ اُمت بنٲوٕن، تِمن یُس سبق تِمو فرمو، سُہ اوس یِہوٚے کہِ لا الہ الا اللہ یُس چھُ، یہِ چھُ تُہنٛدِ پوٗرٕ زندگی پٮ۪ٹھ، پوٗرٕ زندگی پٮ۪ٹھ۔ یہِ چھَنہٕ فقط 100 لٹہِ پھِرُن کینٛہہ، یہِ گژھِ زندگی تُہنٛدِ منٛز اَتھِ یُن کہِ یِم چھِ تِم، یِم پیروکار لا الہ الا العالمین۔ کیازِ یِمو چھُ سٲرسٕے اِنکار کوٚرمُت، یِمو چھُ ووٚنمُت خۄدایَس بغٲر چھُنہٕ کٕہٕنۍ۔ سُہ یِہُنٛد فِکر ٲسۍتن، سۄ یِہٕنٛز ذِکر ٲسۍتن، سُہ یِہٕنٛز عمل ٲسۍتن، سُہ یِہُنٛد سمٲجی اموٗر ٲسۍتن، سُہ یِہُنٛد دیٖنی اموٗر ٲسۍتن، سُہ یِہُنٛد سیٲسی اموٗر ٲسۍتن، سُہ یِہُنٛد تعلیٖمی اموٗر ٲسۍتن، یِمن یتھ جایہِ تُہۍ نظر کٔرِو، اتہِ وٕچھِو تُہۍ اکُے پرچم بُلند، سُہ آسہِ پرچمے لا الہ الا اللہ۔ اگر خۄدایَن کُنہِ ساتہٕ توفیٖق دیُت، انشاءاللہ محرمس منٛز اکھ بحث چھُ اکھ سید الشہداء علیہ الصلوۃ والسلامس متعلق، کہِ چونکہ مےٚ چھُ امہِ برونٛٹھ تہِ عرض کوٚرمُت، کربلا چھُ سُہ اکھ چیپٹر اسہِ نِش یتھ منٛز نہٕ کینٛہہ چھُپِتھ چھُ۔ تتہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ آمُت لیکھنہٕ وننہٕ۔ تتھ منٛز چھُ اکھ بحث یہِ کہِ یُس پرچم اوس امام حسین علیہ الصلوۃ والسلامس، تتھ پرچمس کیٛاہ اوس لیکھِتھ؟ بالآخرے امام حسین درٛاو جنگ کرنہِ علیہ الصلوۃ والسلام، اورٕ یِم ٲسۍ تِم تہِ ٲسۍ مُسلمان۔ پرچم یِم علامت اکہِ جماعتٕچ چھِ کہِ یِم کتھ عقیٖدس سۭتۍ چھِ، یِم کتھ مرکزس سۭتۍ چھِ، تہٕ یہِ لیکھِتھ کیٛاہ اوس۔ تہٕ تاریٖخ چھِ لیکھان اتھ سا اوس لیکھِتھ لا الہ الا اللہ۔ پتہٕ چھِ یہِ بحث گژھان کہِ خب کیٛازِ اوسُس لیکھِتھ لا الہ الا اللہ؟ یہِ پرچمس کیٛازِ تھوٚو سید الشہداء علیہ الصلوۃ والسلامن یہِ لا الہ؟ آیا امام حسینس اوسا کٲفرن سۭتۍ جنگ کرُن کہِ أمِس اوس کلمہ لا الہ الا اللہ ونُن؟ أمِس اوسا مشرکن سۭتۍ جنگ کرُن کہِ أمِس اوس کلمہ لا الہ الا اللہ ونُن؟ یِم اورٕ ٲسۍ، ظٲہرن ٲسۍ تِم تہِ امہِ کلمٕکۍ یقیٖن تھاون وٲلۍ، پرن وٲلۍ، یہِ کیٛاہ دٔلیٖل ٲس؟ خب، یہِ لا الہ الا اللہ چھُ اکھ واریاہ، اگر اسہِ لا الہ الا اللہ درست گژھِ، اسہِ گژھن واریاہ چیٖز پانے درست۔ کہِ لا الہ الا اللہ چھُنہٕ زبٲنۍ، لا الہ الا اللہ چھُ ییٚتہِ۔ خداوند متعال چھُ یژھان امہِ اتھ لا الہ الا اللہ کِس پرچمس تحت ییٚمہِ سٕنٛدِ ذٔریعہٕ سوٗزُن، تٔمۍ سٕنٛدِ رسالتُک اقرار کٔرِتھ تہٕ یہِ پرچم کٲمِل کٔرِتھ، یہِ اِنسان یُس اتھ عقیٖدس تحت یی، یہِ گژھِ کٲمِل گژھُن۔ یہِ تکمیٖل یُس اِنسان سُنٛد چھُ، یہِ گژھِ نہٕ فقط عبادتسٕے یوت منٛز آسُن کینٛہہ، کہِ اکھ اِنسان ییٚمہِ ساتہٕ عبادت شروٗع کران چھُ، نٮ۪ماز پران چھُ، أمِس چھِ آسان واریاہ غلطی۔ آغازس منٛز چھِ أمِس شک و شبہات گژھان، پتہٕ چھُ یہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یِمن منٛز مٲہِر گژھان۔ یعنی أسۍ یِم ییٚتہِ نَس سٲری بِہِتھ چھِ، دوٚیِم زٕ سوٗرٕ چھِ اَسہِ سارنٕے زبٲنۍ یاد۔ اکھ گوٚو سورہ حمد، بیٚیہِ گوٚو سورہ قل هو اللہ احد۔ یہِ کمہِ برکت چھُ؟ نمازِ ہٕنٛدِ برکت۔ سورہ حمد چھُ سون ملکہٕ، عادت نہٕ کینٛہہ۔ یعنی یہِ گژھِ نہٕ اَسہِ، محال چھُ کہِ واریاہ، واریاہ مُشکِل چھُ۔ أسۍ آسو نٮ۪ماز پران، اَسہِ گژھِ دوٚیِم آیہِ مٔشِتھ۔ یہِ چھُ واریاہ، یہِ پوٚرمُت لیوٚکھمُت ٲسۍتن یا یہِ اَن پَڑھ ٲسۍتن، یہِ چھُ یوٗتاہ اَسہِ تکرار کوٚرمُت۔ گۄڈٕنٮ۪تھ ییٚلہِ أسۍ گٔے، گۄڈٕنٮ۪تھ ہیٚچھنٲیِکھ أسۍ وارٕ وارٕ، وارٕ وارٕ۔ آز چھِ یِمن وۄنۍ نٮ۪ماز پران پران گوٚو وقت، تِم چھِ آز وۄنۍ تعقیٖباتن منٛز تہِ دُعا پران، تِم چھِ تسبیٖحات پران، تِم چھِ ذِکر۔ ییٚلہِ أسۍ آغازس منٛز یِوان چھِ، أسۍ چھِنہٕ یوٗت پران کینٛہہ۔ یہِ چھُ وارٕ وارٕ۔ اتھ منٛز تہِ گژھِ یہِ گژھُن کٲمِل۔ یعنی أمِس گژھن تِم تمام راز و رمز ترٕنۍ فِکرِ کہِ ییٚلہِ یہِ خۄداوندِ مُتعال سٕنٛدِس دربارس منٛز اِستادٕ چھُ، بہٕ کِتھ کٔنۍ کرٕ کلام پننِس خۄدایس سۭتۍ، بہٕ کِتھ کٔنۍ منٛگہٕ أمِس پنٕنۍ حاجات، بہٕ کِتھ کٔنۍ کرٕ دردِ دِل خۄدایس سۭتۍ۔ وارٕ وارٕ، وارٕ وارٕ گژھن أمِس، یِتھ کٔنۍ اکھ نٮ۪مازِ شب یُس آغاز کران چھُ، بہٕ ہسا پرٕ آز نٮ۪مازِ شب، سُہ چھُ جلدی جلدی یِم 11 رکٲژ ژھٕنان جلدی جلدی۔ پتہٕ ییٚلہِ تٔمِس وارٕ وارٕ، وارٕ وارٕ عادت چھُ گژھان، اُنس چھُس گژھان، سُہ چھُ پتہٕ اتھ منٛز دُعا تہِ پران، سُہ چھُ اتھ منٛز پتہٕ تسبیٖح تہِ پران، سُہ چھُ اتھ منٛز مُختٔلِف سوٗرٕ پران۔ کیازِ تٔمِس چھُ باسان، بہٕ چھُس وۄنۍ اتھ منٛز، ہُہ مرحلہٕ کوٚر مےٚ طے، وۄنۍ آس بہٕ بیٚیِس مرحلس۔ عٲب چھُ اَسہِ تہِ باسان کہِ اگر کانٛہہ وَنہِ، مےٚ یۄس نٮ۪ماز 15 وٕہٕرۍ تکمیٖل گٔژھِتھ پٔرمٕژ چھِ، آزٕ 40 وٕہٕرۍ گٔژھِتھ چھُس بہٕ سۄے نٮ۪ماز پران۔ سٲری وَنان تٔمِس، نہ، یہِ چھُنہٕ صحیح کینٛہہ۔ اَتھ منٛز گژھِ تکمیٖل، کٲمِل گژھو أسۍ گژھٕنۍ۔ سۭتۍ سۭتۍ گژھو أسۍ کِردارَس منٛز، تفکُرَس منٛز کٲمِل گژھٕنۍ۔ یا اگر أسۍ کُلہُم وَنو، دُنیٲوی زندگی منٛز تہِ گژھو أسۍ کٲمِل گژھٕنۍ، اُخروی زندگی منٛز تہِ گژھو أسۍ کٲمِل گژھٕنۍ۔ اَتھ چھِ دِژمَژٕ وَتہٕ خۄداوندِ مُتعالن تہِ تہٕ سُنتِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ بلکہِ بہٕ وَنہٕ یِتھ کٔنۍ، یِم پیغامات خۄداوندِ مُتعالن سوٗزۍ أمِس اِنسانس خٲطرٕ، یِمن پیغاماتن ہیٚکہِ ہا نہٕ بعضین ہیٚکہِ ہا نہٕ اِنسان سمجھِتھ یا قبوٗل کٔرِتھ، اگر نہٕ ذاتِ اقدس پیغمبر اکرم صلی اللہ علیہ وسلم۔ کیازِ یہِ آو سٲنِس بشریت کِس لباسس منٛز، أمۍ کٔرۍ یِمے کامہِ۔ حضرتن کرِ یِمے کامہِ کرِ۔ پتہٕ ہووُکھ اکھ بہتریٖن نموٗنہٕ، دوٚپُکھ، تُہۍ ہیٚکِو یہِ پننہِ حسابہٕ کٔرِتھ۔ انا بشر مثلکم، بہٕ چھُس تۄہے ہیوٗ، بہٕ تہِ چھُس نٮ۪ماز پران، تُہۍ تہِ چھِو نٮ۪ماز پران، میٲنۍ نٮ۪ماز چھِ مےٚ واتناوان کوٚت تام، تُہنٛز نٮ۪ماز تہِ گژھِ تۄہہِ پننِس پٮ۪ٹھ واتٕنۍ۔ اگر نہٕ یِم چیٖز آسہٕ ہن، شاید أسۍ وَنہو نہ، یِم ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ۔ تَمہِ پتہٕ مکتبہ اہل البیت علیہم السلام، وَإِن تَمَسَّكْتُمْ بِهِمَا لَن تَضِلُّوا أَبَدًا۔ اگر تُہۍ یِمن قرآنس تہٕ امہِ کِتابہِ تہٕ امہِ کٮ۪ن مجسمن سۭتۍ تھپھ ترٲیِو، کٔرِو، تہٕ تُہۍ گٔژھِو نہٕ گُمراہ زٕہٕنۍ۔ یعنی تۄہہِ اگر خبر کیٛاہ تہِ وَننو، بٔڑ سے بٔڑ کَتھ، مثلاً تۄہہِ وَننو اکھ اِنسان چھُ موٗدمُتِس زِندٕ کران، تۄہہِ باسیو نہٕ یہِ مُشکِل کِہیٖنۍ، کیٛازِ تُہۍ چھِوکھ وٕچھان، تُہۍ چھِوکھ تِم افراد وٕچھان یِمو یِم کامہِ کَرِمَژٕ چھِ۔ تُہۍ چھِو وَنان کٲنٛسہِ ہُنٛد دُعا ہسا چھُ یِتھ کٔنۍ مُستجاب گژھان کہِ اگر روٗدٕچ ضروٗرت آسہِ، تیُتھ آسہِ تاپھ، اوٚبُر آسہِ نہٕ کُنے، سُہ تُلہِ اَتھٕ زٕ تھوٚد، خۄدا کَرِ تِم اسباب فراہم کہِ آنن فانن پیٚیہِ۔ ہے، یہِ کِتھ کٔنۍ ہیٚکہِ مُمکِن گٔژھِتھ؟ نہ، یہِ کیٛاہ چھُ فرد تِم، اَمہِ مکتبٕکۍ اُستاد، اَمہِ مکتبٕکۍ شٲگِرد، یِمو یِم کامہِ کَرِمَژٕ، تہٕ اَسہِ چھِ گژھان رغبت اوکُن۔ أسۍ ہسا ہٮ۪کو أکِس دیٖنس، أکِس نظریہس تحت پٔکِتھ، ییٚتہِ نَس سون دُنیا تہِ آباد گژھِ، ییٚتہِ نَس سون ٲخرت تہِ آباد۔ ضروٗری کیٛاہ چھُ؟ یِتھ کٔنۍ مےٚ عرض کوٚر، ذِکرِ لسانی چھِ واریاہ سہل۔ مےٚ وَنہِ اُستاد یِم ذِکر پَر، بہٕ پَرٕ۔ مےٚ وَنہِ کانٛہہ عٲلِم یِم ذِکر پَر، یہِ پَرٕ۔ پَتہٕ چھُ وۄنۍ یہِ وَنان کہِ نہ، ذِکرِ عملی۔ ذِکرِ عملیَس منٛز چھُ تِمن افرادن ہُنٛد شرٛپان، یِم افراد اَتھ عملہِ منٛز وٲرِد آسَن۔ أسۍ چھِ کٲنٛسہِ صاحبِ نفسس گژھان، دَپان چھِ، "مےٚ دِتہٕ کینٛہہ وظیٖفہٕ۔" گۄڈٕ چھِ أسۍ أمِس واریاہس کالس آسان نظر تھٲیِتھ کہِ یہِ چھا پانہٕ صاحبِ نفس کِنہٕ نہ۔ عام نفرس وَنو نہٕ أسۍ، "اَسہِ دِ وظیٖفہٕ۔" حالانکہ گوٚمُت چھُ اَسہِ عادت، أسۍ چھِ پرٛٮ۪تھ کٲنٛسہِ وَنان، "ہے، مےٚ تہِ وَن تہٕ کینٛژھا، بہٕ پَرٕ ہا کینٛژھا۔" یِمو چیٖزو سۭتۍ گژھِ نہٕ۔ یہِ گژھِ سُہ نفر آسُن، ییٚمۍ یِم مراحل، منٲزِل طے آسَن کٔرمٕتۍ، تٔمۍ آسہِ پانہٕ لوٚبمُت کینٛہہ۔ پَتہٕ ہٮ۪کو تٔمِس ؤنِتھ، "وَن تہٕ اَسہِ منٛز اَمہِ منٛزٕ کینٛژھا۔" پرٛٮ۪تھ اکھا تسبیح ہٮ۪تھ وۄنۍ آسہِ، مثلاً دَپوس، "وۄنۍ دِ ژٕ کیٛاہ تام"، نہ، اَتہِ چھُنہٕ لاران کِہیٖنۍ۔ بہرحال، ییٚمہِ ساتہٕ أسۍ عملہِ منٛز چھِ واتان کہِ ہُہ کُس سا چھُ یُس یہِ عمل کران چھُ۔ اگر ژٕ مےٚ وَنان چھُکھ، ژےٚ چھُتھا پانہٕ یہِ کوٚرمُت کِنہٕ نہ؟ تُہۍ ؤنِو مےٚ، ژٕ چھُکھ حظ لا الہ پَران؟ بہٕ دَپہٕ، بہٕ چھُس شامَن پَران، اَکھ تسبیح چھُس بہٕ پَران۔ گوٚو کٲفی چھُ۔ نہ وٕچھِو تۄہہِ بہٕ چھُسا پَران، تہٕ نہ چھِ مےٚ ضروٗرت تۄہہِ ہاونٕچ۔ وۄنۍ وَنو بہٕ تۄہہِ، تُہۍ کٔرِو لا الہ الا اللہَس پٮ۪ٹھ کٲم۔ تُہۍ ؤنِو مےٚ، ژٕ کَتہِ نَس چھُکھ کٲم کَران؟ اَسہِ ہاو یہِ۔ کیٛازِ سۄ چھِ نا مُشٲہِدٕ گژھِ نا تَتھ۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ أسۍ دیٖنی معاملاتَن پٮ۪ٹھ بحث کَران چھِ، دیٖنی زِندگی پٮ۪ٹھ بحث کَران چھِ، أسۍ چھِ خۄدا، رسوٗل تہٕ مکتبہ اہل البیت علیہم السلام اَتھ تناظرس منٛز۔ اَتہِ نَس چھِ أسۍ فرمٲیشات تہِ وٕچھان، اَتہِ چھِ أسۍ عملی زندگی تہِ وٕچھان۔ یِم چھِ اَسہِ کینٛہہ نُسخہٕ دِوان۔ پٔتمہِ لٹہِ کوٚر مےٚ عرض کہِ یُس یہِ اجتمٲعی اسلام چھُ، اَسہِ نِش چھِ زٕ اسلام۔ اکھ چھُ سُہ اسلام، یتھ اسلامس منٛز نٮ۪مازو سۭتۍ، دروٗدو سۭتۍ، ودنہٕ سۭتۍ انسان جنتس گژھان چھُ۔ یہِ چھُ اکھ اسلام۔ بیٛاکھ اسلام چھُ یتھ منٛز انسان مسلمان بٔنِتھ اکھ سماج بناوان چھُ تہٕ انسٲنیت کہِ بقا تہٕ سعادت خٲطرٕ اکھ بوٚڑ کٲم کٔرِتھ پنُن اکھ کنٹریبیوشن دِوان چھُ۔ پتہٕ چھُ ونان خۄدایس کہِ خۄدایا، یہِ کر مےٚ قبوٗل۔ تمہِ پتہٕ تہِ چھُ ونان، شاید ہے بہٕ رستگار گژھٕ۔ یہِ چھُ بیٛاکھ اسلام۔ تٔتھۍ تناظرس منٛز کوٚر مےٚ پٔتمٮ۪ن مجلسن منٛز کریوم عرض کہِ یہِ اسلام یُس چھُ، مسجد روزان آباد، بازار روزان برباد، یہِ چھُنہٕ اسلام کینٛہہ، یہِ چھُنہٕ قطعاً اسلام۔ بہٕ روزٕ نمازِ شب پران، مگر دۄہس آسان میانہِ زبٲنہِ پٮ۪ٹھٕ بُرٕ الفاظ، یہِ چھُنہٕ اسلام کِہیٖنۍ۔ بہٕ آسہٕ نمازِ اول وقت پرنہٕ خٲطرٕ صُبحن، دُپہرس، شامن مسجد ہٕنٛدِس گۄڈٕنِکِس صفس منٛز بیٚہوان، نیٚبرٕ کنہِ آسہٕ تِم چیٖز انجام دِوان یِم نہٕ أکِس انسانس شوٗبن، چہِ برسد کہِ أکِس نماز گُزارس۔ یہِ چھُنہٕ اسلام کینٛہہ۔ پتہٕ ونہٕ بہٕ نیٚبرٕ کنہِ، یہِ ہسا چھُ مُسلمان۔ چوٗنٛکہِ آز چھِ واریاہ چیٖز اَسہِ معیار بنیمٕتۍ یِمے۔ گژھو کُن، دَپوکھ، ییٚتہِ کُس چھُ جان شخص؟ دَپان، ہُہ کیٛاہ ہُہ چھُ یُس پانٛژھ وقت نٮ۪ماز پَران چھُ۔ یہِ صحیح، مگر پَتہٕ ییٚلہِ کار تِہِنٛدۍ وٕچھان چھِ، تَمہِ ساتہٕ چھِ پَتہٕ تسلی گژھان۔ تہٕ خۄداوندِ مُتعال چھُ وَنان، اگر تُہۍ عملی طور پٮ۪ٹھ میٲنِس یِمن احکامن پٮ۪ٹھ عمل کٔرِو، بہٕ دِمو تۄہہِ تِم چیٖز یِم مےٚ تۄہہِ سۭتۍ وعدٕ کٔرمٕتۍ چھُ۔ یہِ چھُ بالکل تۄہہِ خٲطرٕ نفع بخش، چھُ مٲدی نفع تہِ دِیو، معنوی نفع تہِ دِیو۔ اگر أسۍ یہِ زانو کہِ مقصد سون کیٛاہ چھُ، یہِ لا الہ الا اللہ پرنہٕ سۭتۍ مقصد سون کیٛاہ چھُ، تہٕ اتھ مقصدس پٮ۪ٹھ پکو، انشاءاللہ دُنیاہس منٛز تہِ گژھو رستگار، ٲخرتس منٛز تہِ گژھو رستگار۔ اکھ چیٖز چھُ اسہِ، یُس یہِ جمعہ چھُ، یا مثلاً عیٖسٲے چھِ آتھوار مناوان، یہوٗد چھِ بٹوار مناوان، یہِ چھُ در واقع علاوٕ بریں کہِ أسۍ چھِ عبادت کران، اکھ سُہ وقت ییٚتنس بہٕ پننِس پانس محاسبہٕ کران چھُس کہِ أکِس ہفتس کوٚت ووتُس بہٕ، چوٗنٛکہِ اکہِ ہفتہٕ پتہٕ چھُ مےٚ اکھ موعظہٕ بوزُن، اکھ خطبہٕ بوزُن، ییٚتنس بہٕ اکھ ہفتہٕ برونٛٹھ پکہٕ وۄنۍ، یا اکہِ ہفتُک ییٚتنس مےٚ مواد میلان چھُ۔ مگر ضروٗری چھُ کہِ بہٕ گژھٕ شبِ جمعہ یا جمعہ دۄہ صُبحٲے پانس یہِ حساب کرُن کہِ پانہ عملی لحاظ کوٚت ووتُکھ ژٕ۔ اگر نہٕ بہٕ عملی لحاظ برونٛٹھ پکان چھُس، کتنس تام چھُ مُشکل۔ تہٕ ییٚلہِ أسۍ وٕچھان چھِ اسلام، حالانکہِ اَسہِ چھُ آز اکھ کتھا سارنٕے زبٲنۍ پٮ۪ٹھ، ییٚلہِ کٲنٛسہِ وَنو دیٖندار بن، دیٖنی زندگی، دَپان یہِ چھِ واریاہ سخ۔ کیٛازِ چھِ وَنان سۄ واریاہ سخ چھِ؟ چوٗنٛکہِ أمِس چھِ باسان واریاہ کم چھِ تِم یِم اتھ زندگی پٮ۪ٹھ پکان، سخت تریٖن زندگی چھِ واریاہ کم اپناوان۔ در حالانکہ ییٚلہِ أسۍ دیٖندٲری ہٕنٛز زندگی وٕچھان چھِ، یہِ چھِ ساروی کھۄتہٕ سہل تریٖن زندگی۔ یعنی اکھ دیٖندار دیٖنس مُطٲبِق زندگی کرِ، امہِ کھۄتہٕ سہل تریٖن زندگی چھنہٕ کٕہٕنۍ۔ یُس أسۍ یہِ زندگی کران چھِ، أسۍ چھِ تیوٗت سخ بناوان پانس پٮ۪ٹھ کہِ اسہِ چھِ پتہٕ معموٗلی چیٖز انجام دِنۍ تہِ سخ باسان، چوٗنٛکہِ أسۍ چھِ امہِ وتہِ نِش ڈٔلمٕتۍ۔ بہٕ کرٕ کینٛہہ چیٖز عرض رٮ۪وایتن ہٕنٛدِس روشنی منٛز، یِم خۄدا اسہِ نِش یژھان چھُ۔ یِم رٮ۪وایتہٕ چھِ اتھ تناظرس منٛز آمژٕ پیش کرنہٕ، یُس مےٚ پٔتمٮ۪ن کینٛژن جُمعن ییٚتہِ کوٚر کہِ اکھ انسان ہسا گژھِ پننہِ وجوٗدٕ سۭتۍ پوٗرٕ انسٲنیتس نفع واتناوُن۔ مُسلمان سُنٛد گۄڈٕنیُک نفع گژھِ مُسلمانس واتُن، تہٕ یہِ نفع گژھِ تیوٗتاہ وسیع آسُن، یہِ گژھِ پوٗرٕ انسٲنیتس واتُن۔ اتھ منٛز چاہے سُہ نٮ۪ماز پٔرتن، تمہِ سۭتۍ وٲتنس، چاہے سُہ عزادٲری کٔرتن، تمہِ سۭتۍ وٲتنس، چاہے سُہ درود اذکار پٔرتن، امہِ سۭتۍ وٲتۍ، یا سُہ بدل کانٛہہ چیٖز کرِ۔ پٔتمہِ لٹہِ یِتھ کٔنۍ اگر تۄہہِ ذہنہِ مُبارکن منٛز آسہِ، أسۍ ٲسۍ بحث کران کہِ اگر ہسا أسۍ محتاج چھِ، ضروٗرت مند چھِ، خۄدایَن کیٛاہ نُسخہٕ چھُ اَسہِ خٲطرٕ دیُتمُت؟ تَتھ منٛز کوٚرُم عرض کہِ مکتبہ اہل بیت چھُ تٔمِس اِنسانَس یا تَتھ قومَس واریاہ منفوٗر زانان، یُس قوم محتاج روزِ ہمیشہِ بیٚیِس پٮ۪ٹھ۔ چوٗنٛکہِ اصوٗلِ اسلام چھُ یہِ کہِ تُہۍ گٔژھِو غنی آسٕنۍ، تُہۍ گٔژھِو خود کفیل آسٕنۍ پرٛٮ۪تھ تَتھ چیٖزَس منٛز یُس چیٖز تُہٕنٛدِ زِندگی خٲطرٕ ضروٗرت چھُ۔ تۄہہِ گژھیو نہٕ بیٚیہِ سٕنٛز ضروٗرت پیٚنۍ کِہیٖنۍ۔ تَمہِ خٲطرٕ کیٛاہ چھُ؟ تَمہِ خٲطرٕ چھُ تِمَن مٲدانَن منٛز تۄہہِ وَسُن تہٕ سۄ ضروٗرت چھو تۄہہِ پانہٕ پوٗرٕ کَرٕنۍ۔ کَتھ ٲس چَلان تجارتٕچ، کارٕبارٕچ، اقتصادٕچ۔ تَتھ منٛز کٔرۍ مےٚ واریاہ چیٖز اَتنَس عرض کہِ یُس اَسہِ یِتھ کٔنۍ نٮ۪ماز پَرٕنۍ ضروٗری چھِ، یِتھ کٔنۍ اِسلامَس منٛز علم حٲصِل کَرُن ضروٗری چھُ، بالکل تِمے الفاظ چھِ از زبانِ رسول اکرم صلی اللہ علیہ وآلہ وسلم گژھان مُسلمانَن پٮ۪ٹھ۔ حلال روزی کماوٕنۍ چھِ فرض پرٛٮ۪تھ أکِس مُسلمانَس۔ چوٗنٛکہِ انشاءاللہ اگر توفیٖق دیُت، اَتھ پٮ۪ٹھ کَرو کَتھ کہِ یہِ اَتھ حلالَس پٮ۪ٹھ أسۍ چھِ دۄن چیٖزَن، تھٲیزیو یاد، مےٚ چھُو تۄہہِ بارہا ووٚنمُت، أسۍ کَتھ اِسلامَس سۭتۍ چھِ تہٕ اَسہِ کَتھ اِسلامٕچ تعلیٖم یِوان دِنہٕ چھِ۔ اَسہِ چھِ یِوان وَننہٕ، دقیٖق روٗزِو، واریاہ دقیٖق روٗزِو، تُہٕنٛدِ یٔڈ منٛز گوٚژھ نہٕ اَکھ توٚملہٕ پھوٚل حرامُک گژھُن۔ اگر اَمہِ خٲطرٕ تۄہہِ فاقے پیٚیو روزُن، فاقے روٗزِو۔ اَتھ پٮ۪ٹھ چھِ تاکیٖد۔ تُہۍ درٛایِو نٮ۪بر، اَتہِ کھٔژوٕ تۄہہِ چھِکھ۔ یہِ چھِکھ وۄنۍ یۄس تۄہہِ آیو، یہِ آبہٕ چھِکھ یۄس تۄہہِ آیو، یہِ چھا نجس کِنہٕ یہِ چھِ پاک؟ تۄہہِ چھُو گۄڈٕنیتھ زانُن، یہِ سورُے چیٖز چھُ پاک۔ کُلُّ شیءٍ طاہر۔ یہِ سورُے چیٖز یتھ دُنیاہس منٛز، یہِ چھُ پاک۔ وۄنۍ چھُ یہِ ثٲبت کرُن، یہِ چھُ نجس۔ اتھ کوٗتاہ وقت لگہِ ثٲبت کرنس، یہِ چھُ نجس۔ مگر حلال حرام ترٛوو اَسہِ، حلال حرامس منٛز چھِنہٕ أسۍ دِقت کران کِہیٖنۍ۔ مگر اگر نیٚبرٕ کنہِ معموٗلی کینٛہہ ہیوٚر بۄن گوٚو، سوالن پٮ۪ٹھ چھُ سوال، مےٚ حظ گوٚو یتھ نٔرِس منٛز، ہٮ۪کا بہٕ وۄنۍ نٮ۪ماز پٔرِتھ، مےٚ حظ گوٚو یپٲرۍ یِتھ کٔنۍ۔ در حالانکہ یِم سوال چھِنہٕ تیٖتیٛاہ مُہِم۔ اگر یتھ پٮ۪ٹھ أسۍ سونٛچو کہِ مےٚ چھُ شامن بتہٕ میوٚنٛڈ کھیوٚن، یہِ بتہٕ میوٚنٛڈ یُس مےٚ گرس دیُت، عیالس دیُت، پانس دیُت، یہِ چھا حلال کِنہٕ حرام؟ اتھ پٮ۪ٹھ اگر بہٕ دۄہس منٛز گٲنٛٹہٕ ہا تہِ صرف کرٕ، اتھ چھِ ارزش، اتھ چھُ قۭمتھ۔ نیٚبرٕ کنہِ آیہِ چھِ کٔمِس تام سُنٛد لوٚگ اتھٕ، یہِ چھا وۄنۍ حلال، یہِ چھا حرام؟ نہ۔ اکھ گوٚو، اسہِ چھُ وۄنۍ بنیومُت مزاجی یُتھُے۔ اسہِ چھُ بنیومُت مزاجی یُتھُے کہِ یِم چیٖز نہٕ احکامن منٛز چھِ، أسۍ چھِ تِم چیٖز وۄنۍ پانے کران۔ یہِ چھُ لباس، یتھ لوٚگ ییٚتنس نجس، مےٚ کتنس چھُ یہِ چھلُن؟ یہِ چھُو تۄہہِ سارنٕے پتہ، بہٕ چھلن یہِ، کرن پاک، مۄکلیو۔ کِنہٕ مےٚ چھُ سورُے لباس چھلُن؟ نجاست ییٚتنس لگہِ، یہِ لباس گژھِ، اگر مےٚ سٲرسٕے نجاست لوٚگ، مسلہٕ چھُنہٕ، تیٚلہِ چھُ مےٚ سورُے چھلُن۔ وۄنۍ اگر مےٚ ییٚتنس لوٚگ، یِہوٚے، یہِ گوٚو پاک۔ مگر أسۍ چھِ تیٖتیٛاہ دقیٖق بنیمٕتۍ، أسۍ چھِ تیٖتیٛاہ وہمی بنیمٕتۍ، اَسہِ چھُنہٕ وَندٕ یِوان یُتُے چھلنس، أسۍ چھِ ژھٕنان یہِ لباسٕے کٔڑِتھ۔ نہ سا، نہ، نہ، یہِ ژھٕنِو لباس کٔڑِتھ، کیٛازِ یَتھ چھُ مےٚ شک، یَتھ چھُ ییٚتنَس۔ حالانکہ یہِ تہِ چھُو تۄہہِ، یہِ چھو تۄہہِ پتہ، خوٗن کوٗتاہ لگہِ، نجاست کوٗتاہ گژھِ آسُن۔ أسۍ اگر وٕنی کٲنٛسہِ نماز گُزارس ٹیوٚک وٕچھو خوٗنُک، أسۍ وَنو تٔمِس، "ہے، وۄتھ سا، ژھٕن سا پَلو کٔڑِتھ، ژےٚ چھُے موٚکُر۔" اَتھ ٹیٚکِس چھُکھ تھوٚومُت مقدار، یہِ کوٗتاہ مقدارس منٛز گژھِ خوٗن آسُن، تیٚلہِ چھُ یہِ نجس۔ بیٚیہِ کُس لباس، آیا یۄس أسۍ یہِ ٹوٗپۍ لاگان چھِ، عٲرق چیٖنی یَتھ وَنان چھِ، لاگان چھِ، یُس أسۍ موزٕ لاگان چھِ، یُس رُمال اَسہِ اَتھَس منٛز چھِ آسان، یہِ اگر نجس آسہِ، اَتھ چھُ پَنُن احکام۔ لباس اگر نجس آسہِ، تَتھ چھُ، مگر أسۍ چھِ تیٖتیٛاہ وہمی بنیمٕتۍ، اَتھ منٛز چھِ أسۍ دَپان، نہ، نہ، اَسہِ چھُ یہِ بالکل صاف کَرُن۔ حتیٰ کہِ أڑۍ چھِ وۄنۍ نٮ۪ماز، جاے نماز چھِنہ، جاے نماز پاک تریٖن چیٖز چھِ جاے نماز، چھا کِنہٕ نہ؟ یعنی تۄہہِ چھو احکامن منٛز لیکھِتھ کہِ یتھ جایہِ تُہۍ نماز پٔرِو، سۄ گژھِ از نجاست، گژھِ نہ آسٕنۍ نجاست نِش سۄ پاک۔ ییٚلہِ تُہۍ وۄنۍ جاے نماز تھٲووٕ ترٲیِتھ أکِس کُٹھِس منٛز، یُس پاک چھُ، ییٚمیُک فرش پاک چھُ، مگر تۄہہِ چھُو نہٕ پانس یقیٖن یِوان، نہ سا، أسۍ پرو جاے نماز پٮ۪ٹھ پرو أسۍ نماز۔ یہِ جاے نماز چھِ مخصوٗص آسان نمازِ خٲطرٕ۔ تِم تہِ چھِ وۄنۍ ییٚتہِ مُتقی تہٕ پرہیزگار، یِم وۄنۍ جاے نماز تہِ چھلان چھِ۔ تِم چھِ دَپان، شاید اَتھ منٛز تہِ ما آسہِ کُنہِ جایہِ نجاست۔ اوٚت پٮ۪ٹھ تہِ ووت کار، یِم سجدٕ گاہَس تہِ گۄتہٕ کَڑان، یا تسبیح تہِ گۄتہٕ کَڑان چھِ۔ یہِ چھُ وسواس، صحیح۔ مگر تِم چھِ زانان پانَس، أسۍ گژھو روزٕنۍ خۄداوندِ مُتعالَس نِش پاک و صاف۔ وۄنۍ یِمنٕے اِنسانَن زَن پرٛژھو أسۍ حلال حرامُک بحث۔ ییٖژاہ دِقت چھو تۄہہِ حلال حرامس منٛز؟ نہ۔ نہ۔ مُمکِن چھُ بہٕ پَرٕ، مےٚ چھُ لباس گوٚمُت نجس، مےٚ چھَنہٕ پتہ، پٔتۍ کِنۍ چھُ یہِ گوٚمُت نجس، مےٚ چھَنہٕ پتہ۔ مےٚ پٔر نٮ۪ماز، نٮ۪ماز مۄکلٲوٕم پٔرِتھ، درٛاس، نٮ۪مازِ پیشِن دِگر مۄکلووُم۔ شامن ووٚن مےٚ کٔمۍ تام، دوٚپُن، ہے، ژےٚ چھُے لباس نجس۔ اَتھ چھِ پَنٕنۍ احکام۔ أمِس چھا نٮ۪ماز صحیح؟ أمِس چھا، اَتھ چھِ پَنٕنۍ احکام۔ تہٕ مُمکِن چھُ بعضی دَپان، ہے، یہِ چھُ وۄنۍ وقت گُزریومُت، مجبوٗری چھَس نہٕ پَرٕنۍ کینٛہہ۔ مگر حلال حرامَس منٛز چھِنہٕ یِم چیٖز کِہیٖنۍ۔ یعنی کٲشِر پٲٹھۍ چھِ تَتھ وَنان، اگر ژےٚ دَہہِ دۄہہِ تہِ اونٛگُل پیٚیی دیُن، اونٛگُل دِیہِ کھَل واپَس۔ کیٛازِ یہِ چھُ اثر ترٛاوان مُختٔلِف۔ یہِ کوٚرُم اَمہِ موٗجوٗب عرض کہِ یُس اِسلامٕچ تاکیٖد اَسہِ از طرفِ رسول اللہ صلی اللہ علیہ وآلہ وسلم تہٕ اہل البیت علیہم السلام یِوان چھُ، سُہ اِسلامَس پٮ۪ٹھ چھِنہٕ أسۍ زیادٕ دِقت کران۔ یَتھ اِسلامَس پٮ۪ٹھ دَپان چھِ، یہِ ترٛٲیِو، مہ کٔرِو، اوکُن مہ سٔنِو، أسۍ چھِ سُہ رٔٹِتھ واریاہ۔ نتیٖجہٕ کیٛاہ چھُ؟ یہِ أسۍ ژھانٛڈان چھِ، سُہ چھُ ہُتھ وَتہِ منٛز۔ یَتھ وَتہِ منٛز چھُنہٕ۔ أسۍ اگر خبر کوٗتِس کالَس تہِ بیٚہمو سُہ چیٖز ژھانٛڈنہِ، یَتھ وَتہِ منٛز اَسہِ میلہِ نہٕ سُہ، یَتھ وَتہِ پٮ۪ٹھ یوٚت تُہۍ پٔکِو، سُہ منزِل چھُیی نہٕ اَتہِ۔ تٔتھۍ تناظرس منٛز کٔرۍ مےٚ یِم کینٛہہ، یِم اَسہِ فرمٲیشات چھِ از اہل البیت علیہم السلام، تِمن منٛز کٔرۍ مےٚ کینٛہہ چیٖز۔ تَتھ منٛز اکھ، اگر تۄہہِ یاد آسہِ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث چھُ از امام باقر سلام اللہ علیہ کہِ کُلہِ عبادت ییٚلہِ أسۍ وٕچھو، یُس أکِس ووٚنمُت چھُکھ، "وما خلقت الجن والانس الا لیعبدون"، چانہِ وجوٗدُک، چانہِ حیاتُک فلسفہٕ تہٕ مقصد یُس چھُ، سُہ چھُ عبادت۔ تہٕ یۄس یہِ کُلہِ عبادت چھِ، یِم چھِ 70 حصہٕ۔ اکھ رِوایت چھِ، یِم چھِ عبادت چھِ 70 حصہٕ۔ تہٕ یِمن 70 جُزن منٛز یُس ساروِیو کھۄتہٕ افضل تریٖن عبادت چھِ، سۄ چھِ طلب رزق حلال۔ وۄنۍ اگر أسۍ تھاوان برونٛٹھ کنہِ اکھ دسترخوان، دپان یتھ منٛز چھِ پانٛژھ 10 ضیافت، مگر ساروِیو کھۄتہٕ بہتریٖن ضیافت چھِ، سۄ چھِ یہِ، انسان کیٛاہ کھیٚیہِ؟ عقل کیٛاہ ونٮ۪س؟ اگر بہٕ گوس لٲر کھنٛجہِ کھیٚنہِ، مےٚ دپن سٲری، أمِس بِچارس نہ چھُ ہیٚرِم پوہر ٹھیٖک، نہ چھِ أمِس پتہٕے دٔلیٖل کیٛاہ۔ ژےٚ تھوٚوہے برونٛٹھ کنہِ سورُے کینٛہہ، دوٚپہے افضل چھُ یہِ۔ کیٛازِ چھُ افضل؟ چوٗنٛکہِ لذت عبادتٕچ، قبوٗلیت عبادتٕچ، سۄ چھِ منحصر اتھ بتہٕ پھٔلِس پٮ۪ٹھ یُس ژٕ کھٮ۪وان۔ اگر یہِ حرام اندر گوٚو، امہِ پتہٕ پر ژٕ نمازِ شب تہِ، امہِ پتہٕ پر ژٕ زیارت عاشورہ تہِ، امہِ پتہٕ گژھ ژٕ پرٛٮ۪تھ خانقاہس تہِ، امہِ پتہٕ گژھ ژٕ پرٛٮ۪تھ ماتم سرایہِ تہِ، ژٕ کر کیٛاہ چھُے کرُن، یہِ گژھِ نہٕ قبوٗل۔ کیٛازِ؟ ژٕ یُس شاہ کھالان والان چھُکھ، ژےٚ یُس خوٗن پکان چھی، ژےٚ یُس پنُن جسم بنان چھی، سُہ کمہِ پٮ۪ٹھ بنے؟ حرام پٮ۪ٹھ۔ دِقت کتھ چھِ کرٕنۍ؟ طلبِ، بہٕ درٛاس مٔزوٗرِ، مےٚ چھُ وٕچھُن، یُس بہٕ 5 گٲنٛٹہٕ، 8 گٲنٛٹہٕ اتھ مٔزوٗرِ منٛز دِوان چھُس، بہٕ ما چھُس کانٛہہ گٲنٛٹہٕ تِتھ کٔنۍ صرف کران کہِ یہِ رۄپیہِ 10 یِم اَمیو 500 منٛز، 700 منٛز یِن، یِم 10 رۄپیہِ گژھن مےٚ حرام۔ یِم 10 رۄپیہِ گٔے حرام، باقٕے تہِ مۄکلیو تٔتھۍ سۭتۍ۔ کیٛازِ؟ یہِ جماعت گژھِ بنٕنۍ تِژھ کہِ یِم گژھن مستجاب الدعوہ بنٕنۍ، یِم گژھن کردار وٲلۍ بنٕنۍ۔ یِمن یُس ساروی کھۄتہٕ مُشکِل چھُ یہِ کہِ یِم چھِ کُنہِ چیٖزس منٛز سہلنگٲری کران۔ سۄ سہلنگٲری چھِ واریاہ مُشکِل۔ مےٚ کوٚروٕ تۄہہِ پٔتمہِ لٹہِ تہِ عرض، کینٛژن چیٖزن چھُ منع کران رسول اکرم صلی اللہ علیہ وسلم۔ قسم مہٕ کھیٚیِو تجارتس منٛز کینٛہہ۔ کیٛازِ مہٕ کھیٚیِو قسم؟ چوٗنٛکہِ تُہۍ چھِو یژھان غلط چیٖز غلط طریٖقس منٛز کٕنُن۔ ییٚلہِ تُہۍ غلط چیٖز قسمو ذٔریعہٕ کٕنِو، ییٚلہِ تُہۍ اَمِچ قۭمتھ رٔٹِو، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ ییٚلہِ حرام گوٚو اندر، اَمہِ پتہٕ چلہِ نہٕ کِہیٖنۍ۔ ملئت بطونہم بالحرام۔ یِم چھِ تِم، یِم مجسمہٕ یِمن تعلیٖماتن ہٕنٛدۍ چھِ۔ أسۍ زن گژھو امام حسین علیہ الصلوۃ والسلامس کرو عرض، یبنہ رسول اللہ، سون زُو تہٕ جان لٔگۍ نے فدا۔ یِمن ٲس نا عقل، یِم ژےٚ مقابلس منٛز استادٕ گٔے، یِم زانہن نا قرآن کیٛاہ گوٚو، یِم زانہن نا رسول کیٛاہ گوٚو، یِم زانہن نا خدا کیٛاہ گوٚو۔ امام حسین علیہ الصلوۃ والسلام فرمایہِ، قطعاً یِم زانہن۔ مےٚ یِمن کۭتہِ لٹہِ ووٚن، مےٚ زٲنِوا؟ یِمو انکار کوٚر۔ تیٚلہِ کُس مُشکِل آو یِمن کہِ یِم گٔے فرزندِ رسول خدا صلی اللہ علیہ وآلہ أکِس بے گۄناہ انسانس مارنہٕ خٲطرٕ کیٛازِ گٔے یِم تیار؟ تتھ چھُ فرماوان فرزندِ رسول خدا، یِمن ٲس اکھ بٮ۪مٲرۍ لٔجمٕژ۔ یِمو ووٚن تَمہِ ساتہٕ، دوٚپُکھ، "جلدی کٔرِو سر جُدا، نٮ۪مازِ گوٚو۔" تَتھ منٛز ٲسۍ نہٕ یِم کران کانٛہہ تہِ پہلو تہِ کینٛہہ۔ نٮ۪ماز گژھِ اولِ وقتہٕ یِنۍ پرنہٕ، افضل وقتن منٛز گژھِ یِنۍ پرنہٕ، جماعت گژھِ پرنہٕ یِنۍ۔ یِم سٲری چیٖز ٲسۍ یِم کران، یِم سٲری چیٖز ٲسۍ یِم کران۔ مگر یۄس یِمن بٮ۪مٲرۍ لٔجمٕژ ٲس تہٕ یۄس بٮ۪مٲرۍ تَتھ وُسعتس منٛز ٲس، أمۍ ٲسۍ باقٕے تہِ پانس منٛز أنۍمٕژ، سُہ اوس یہِ کہِ یِم ٲسۍ رِزقہِ حرام کھٮ۪وان۔ یِم ٲسۍ رِزقہِ حرام کھٮ۪وان۔ تہٕ أمۍ رِزقہِ حرامن کٔرۍ یِم یوٗتاہ یٲگی تہٕ بٲگی، یوٗتاہ ترٛوونکھ پردٕ یِمن ایٖمان چٮ۪ن أچھن، یِمن آو نہٕ اَتھے أسۍ کیٛاہ کران چھِ۔ اَسہِ چھُ احکام، اگر جانور تۄہہِ نجاست کھیٚیو، یہِ کۭتِس کالس تھٲیزیون بنٛد، پتہٕ کٔرۍزیون یہِ۔ نتہٕ اگر تُہۍ ساینٹِفِک ویزن منٛز وٕچھِو، ساینس دٔپِوس، ییٚمۍ جانورن کھیوٚو یہِ، یتھ کوٗتاہ حصہٕ گوٚو، یتھ، تتہِ یِیو نہٕ تۄہہِ سُہ نجاست کُنہِ جایہِ اتھِ۔ مگر کیٛاہ تام چھُ یتھ دِقت خۄدا کران۔ لہذا تِم چیٖز چھِ ضروٗری۔ أسۍ اگر یِم چیٖز کرو نہٕ، أسۍ واتو نہٕ تِمن جاین کینٛہہ۔ یا بہٕ ونہٕ یہِ کہِ سہل تریٖن وتھ یۄس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اسہِ ہٲومٕژ چھِ کہِ سُہ چیٖز بنوو ییٚمیُک کوٚن دیُت پانہٕ رسول اکرم۔ وتھ چھِ یَلہٕ، وتھ چھِ یَلہٕ۔ کینٛہہ چیٖز کرٕ بہٕ ییٚتنَس عرض، یِم وٕنکیٚس اسہِ ضروٗری چھِ۔ وٕچھِو تُہۍ، أسۍ آے أکِس تتھ نظریہس تحت وارٕ وارٕ، وارٕ وارٕ کہِ أسۍ بنے فقط سُہ نفر یُس پننِس پانس متعلق، پننٮ۪ن شُرٮ۪ن متعلق، زیادٕ کھۄتہٕ زیادٕ پننِس عیالس متعلق سونٛچان، جکھان، کٲم کران چھُ۔ أسۍ وٲتۍ ژۄمان ژۄمان وۄنۍ اوٚت پٮ۪ٹھ۔ یہِ چھُ اکھ باضٲبطہٕ اکھ نظریہ، یہِ چھُنہٕ کانٛہہ اتفٲقی چیٖز کینٛہہ، یہِ چھُ اکھ نظریہ اکھ کہِ ژےٚ کیٛازِ چھِ یِوان سارنٕے ہٕنٛز مٮ۪نٛگہٕ دگ ہیٚنۍ؟ ژٕ کیٛازِ چھُکھ نہٕ پننُے یٲژ منٛز؟ آیا یہِ طریٖقے زندگی یُس أسۍ وٕنکٮ۪س قبوٗل کٔرِتھ برونٛٹھ کُن پکان چھِ، آیا یہِ طریٖقہٕ زندگی چھا سُے طریٖقہٕ زندگی یُس اَسہِ رسول اکرم تہٕ صلی اللہ علیہ وآلہ وسلم، ائمہ اطہار علیہم السلام فرماوان چھِ؟ حج طمع چھُ پرٛٮ۪تھ أکِس موحدس، زندگی منٛز گژھِ سُہ اکہِ لٹہِ واتُن خانہ کعبہ، پتہٕ گژھِ طواف کرُن۔ تتھ طوافس کُس فلسفہٕ چھُ، سُہ چھُ الگ۔ امام صادق علیہ الصلوۃ والسلام فرماوان، اگر أکِس مؤمن سُنٛد حاجت تُہۍ کٔڑِو، سُہ چھُ بہتر طواف، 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 ییٖتِس کالس 10 لٹہِ فرمو فرزند رسول خدا صلی اللہ علیہ وآلہ وسلم، یعنی ییٖتیٛاہ تُہۍ طواف کٔرِو، تَمہِ کھۄتہٕ چھُ بہتر أکِس حاجت مند مؤمن سُنٛد حاجت کٔڑِو تُہۍ۔ اوٚتام کوٚرُم عرض کہِ خۄدایَن چھُ تھوٚومُت، "فاذکرونی"، تُہۍ کٔرِو مےٚ یاد، بہٕ کَرو تۄہہِ یاد۔ خۄداے چھُ دَپان، بہٕ کَرٕ ژےٚ مدد۔ کَتھ منٛز؟ اَتھ صراط المستقیمَس منٛز پَکنَس۔ ژٕ گوٚژھُکھ بَنُن بہتریٖن اِنسان، بہٕ کَرَے ژےٚ مدد۔ مگر شرط چھُ، بہٕ چھُس مدتہٕ خٲطرٕ تیار، مگر شرط چھُ۔ شرط کیٛاہ چھُ؟ یوٚتَتھ تام، یہِ چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، یوٚتَتھ تام ژٕ پننِس مؤمن بٲیِس یٲری تہٕ مدد کران روزکھ، بہٕ روزے ژےٚ مدد کران۔ یعنی خداوند متعال فرماوان، میٲنۍ یٲری، میٲنۍ نصرت، میون مدد چھی ژےٚ تِتسٕے کالس، ییٖتِس کالس ژٕ مدد کرکھ بیٚیِس۔ کیٛازِ ژٕ چھُکھ خلیفہٕ میون۔ ییٚلہِ ژےٚ یہِ خصلت یی کہِ ژٕ روزکھ بیٚیِس مدد کران، بہٕ تہِ روزے ژےٚ مدد کران۔ ژٕ یتھ طریٖقس منٛز تٔمِس مدد کرے، بہٕ کرے تمہِ کھۄتہٕ بہتر مدد۔ کیٛاہ بِلاخرے سٲنۍ چھِ محدوٗد ذرایع، أسۍ ہٮ۪کو محدوٗد طریٖقس منٛز مدد کٔرِتھ۔ خۄدایس نِش چھُنہٕ کُنہِ جایہِ کانٛہہ کٔمی کاستی۔ اگر اکھ مؤمن بیٚیِس مؤمنس، اگر اکھ انسان بیٚیِس انسانس کُنہِ تہِ طریٖقہٕ، کُنہِ تہِ چیٖزس منٛز مدد کرِ، خۄدا کرِ تٔمِس مدد۔ خۄداے سُنٛد مدد چھُ واریاہ کینٛہہ۔ کیٛازِ؟ خۄدایَن چھُ، یہِ چھُ عیال، یہِ تہِ چھُ از ائمہ اطہار روایت کہِ یُس یہِ دُنیا منٛز مخلوقات چھِ، یِم انسان چھِ، یِم چھِ عیالِ خۄدا۔ اتھ منٛز چھِ أڑۍ تٔمِس نافرمان شُرۍ تہِ، أڑۍ چھِس فرمان بردار تہِ۔ عیال چھُ سورُے۔ خۄداے چھُ غٲرت مند تہِ پننِس عیالس مُتعلق، خۄداے چھُ محبت تہِ پننہِ عیالُک۔ وۄنۍ اگر کانٛہہ أمۍ سٕنٛدِس عیالس منٛز، أمۍ سٕنٛدِس عیال کِس کٲنٛسہِ فردس مدد کران چھُ، خۄداے چھُ دَپان، ییٚمِس کھۄتہٕ بہتر چھُنہٕ کٕہٕنۍ۔ بہٕ چھُس نٮ۪ماز پران، مگر میون وجوٗد چھُنہٕ بیٚیِس بکار لگان کینٛہہ۔ یہِ نٮ۪ماز، اَمیُک قۭمتھ آسہِ واریاہ کم۔ بہٕ وَنہٕ نہٕ خۄدا رٔچھِن اَسہِ لگاوَن یہِ بُتھِس، نہ، بِلاخرے قۭمتھ آسہِ واریاہ کم۔ رِوایت چھِ از رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان کہِ مےٚ چھُ خۄداے سُنٛد قسم، خۄداے سُنٛد قسم چھُم، أکِس مؤمن سُنٛد حاجت کڑُن چھُ بہتر روزو تہٕ اعتکاف کر۔ تہٕ یِم روزٕ تہٕ یِم اعتکاف آسہِ أکۍ مؤمنن أکِس رٮ۪تس کوٚرمُت، تَمہِ کھۄتہٕ چھُس بہتر أکِس مؤمن سُنٛد حاجت کڑُن۔ اسلام، یُس اسلام اسہِ پیش آو کرنہٕ برونٛٹھ کنہِ، کہِ مُسلمان ہسا چھِ ونان، یتھ دُنیاہس منٛز گژھِ أسی یٲتۍ روزٕنۍ، بیٚیہِ گژھِ نہٕ روزٕنۍ۔ مُسلمان چھُنہٕ، اسلام چھُنہٕ ونان، مُسلمان ما آسن ونان، اسلام چھُنہٕ ونان یتھ منٛز گژھو أسی یٲتۍ روزٕنۍ، نہ۔ اسلام چھُ ونان یتھ دُنیاہس منٛز گژھن انسان روزٕنۍ۔ یہِ دُنیا چھُ بنوومُت انسانن خٲطرٕ، غٲر انسان گژھن نہٕ یتھ منٛز روزٕنۍ کینٛہہ۔ وۄنۍ کیازِ چھُ مُسلمان لفظ یِوان؟ چوٗنٛکہِ خۄدایَن یُس انسٲنیتُک نُسخہٕ دیُتُن، سُہ دیُتُن قرآنِ کریٖمس منٛز۔ یِمو یہِ قبوٗل کوٚر، تِمن ووٚنُن، یِم ہسا گٔے تسلیٖم۔ اتھ حکمس تحت، اتھ دیٖنس تحت، یِمن تھووُن ناو مُسلمان۔ مُسلمانو نیوٗ ایڈوانٹیج کہِ خۄدایَن، یِتھ کٔنۍ یہوٗدیو ووٚن اَکہِ لٹہِ کہِ أسی یٲتۍ گژھو آسٕنۍ، بیٚیہِ گژھِ نہٕ کینٛہہ، وٕنکیٚس تہِ تِم وَنان۔ مُسلمانن تہِ ژاو ذہنس منٛز ظٲہِر کِنۍ ییٚتہِ گژھو مُسلمان۔ نہ، سۄ کتھ چھَنہٕ۔ خۄدا وَنہِ نہٕ باقٕے مٲرِوُکھ تُہۍ روٗزِو۔ یہِ ہیٚکہِ نہٕ خۄداے سُنٛد نُسخہٕ ٲسِتھ۔ خۄداے سُنٛد نُسخہٕ ٲسۍ یہِ کہِ مےٚ چھِ 124,000 پیغمبر سوٗزمٕتۍ، مےٚ چھِ کِتاب سوٗزمٕژ۔ یہِ بنی آدم گوٚژھ اِنسان بَنُن۔ یُس یُس اِنسان بَنہِ، تٔمِس چھُ حق یَتھ دُنیاہَس منٛز روزنَس۔ سُہ کُس اِنسان چھُ؟ پَتہٕ چھُس سبق دِوان۔ اِنسان چھُ خۄداے سٕنٛدٮ۪ن نظرَن منٛز سُہ، یُس بیٚیِس اِنسانَس بکار یی۔ یُس بیٚیِس اِنسانَس تہٕ اِنسٲنیتَس نفع واتنایہِ، سُہ چھُ بہتر تٔمِس نِش یُس نہٕ نفع واتنایہِ، سُہ ٲسۍتَن پَتہٕ خبر کُس تہِ۔ حضرت نوح علیہ السلام، یہِ بنیو نفع بخش۔ ییٚمہِ ساتہٕ قہرِ خۄدا نٲزِل گوٚو، أمۍ یۄس کٲم کٔر، أمۍ بچٲے باقٕے۔ أمۍ بچٲے باقٕے۔ حالانکہ مُمکِن چھُ تَتھ نایہِ منٛز کھٔتۍ تِم تہِ یِمو ایٖمان اوٚن حضرت نوحس پٮ۪ٹھ، یِمو مُسلمان ٲسۍ۔ مُمکِن چھِ تِمو منٛز تہِ ما آسن کینٛہہ کھٔتمٕتۍ یِمو سٔہلاب وٕچھِتھ خوف محسوٗس کوٚر، پتہٕ باسیوکھ یِہوٚے یٲژ ناو چھِ وٕنکیٚس سۄ یۄس اَسہِ بچایہِ۔ تِمو آسہِ شاید نایہِ کھٔسِتھ ایٖمان اوٚنمُت۔ حضرت نوح علیہ السلامُن دعوت اوس سارنٕے جانورن، کیازِ خۄداے سُنٛد حُکُم آسہِ پرٛٮ۪تھ کُنہِ منٛز تُلُن نموٗنہ نموٗنہ، تاکہِ یپٲرۍ گژھِ ختم، یہِ نسل گژھِ برونٛٹھ کُن پکُن۔ حضرت نوح علیہ السلام بنیو نفع بخش اِنسٲنیت خٲطرٕ۔ أمۍ دیُت یِہوٚے پیغام سارنٕے۔ اکھ پیغام دیُت نیٚچوِس پننِس، "وَلہٕ کھس لَس سوار یَتھ منٛز۔" کیازِ آیندٕ نسل یُس وۄنۍ یِنہٕ وول چھُ، آیندٕ اِنسٲنیت یۄس پکناوٕنۍ برونٛٹھ کُن چھُ، سۄ چھِ پکناوٕنۍ نَمَن، یِم یَتھ نایہِ منٛز چھِ۔ ژٕ تہِ بنکھ اکھ سُہ نفر یُس کینٛہہ دی پننہِ طرفہٕ اِنسٲنیت کہِ بقا خٲطرٕ۔ سُہ اوس سُہ یُس پنُن سونٛچان اوس، بیٚیہِ نہٕ کٲنٛسہِ ہُنٛد۔ تٔمۍ دوٚپُس، "یہِ میانٮ۪ن نظرن منٛز چھُ یہِ کوہ۔" أسۍ وَنو وٕنکیٚس ہمالیہ چھُ، ماؤنٹ ایورسٹ چھُ ساروی کھۄتہٕ تھوٚد کوہ۔ اگر سٔہلاب یی، اور کھسہِ نہٕ سٔہلاب کینٛہہ۔ یُس پنُن سونٛچہِ، مےٚ چھِ ہٮ۪کتھ، بہٕ ہٮ۪کہٕ ماؤنٹ ایورسٹس کھٔسِتھ۔ بہٕ دَپہٕ ہے، تُہۍ گٔژھِو کوٚت چھُو گژھُن، بہٕ بچاوٕ فی الحال پنُن پان۔ یِہوٚے تھیوری ٲس حضرت نوح سٕنٛدِس نیٚچوِس۔ خۄداے سُنٛد خطاب آو، یہِ چھُنہٕ ژےٚ منٛز، یہِ چھُنہٕ ژےٚ منٛز، یعنی یہِ چھُنہٕ چون نیٚچوٗ، چون نیٚچوٗ چھُ یہِ۔ مگر یہِ چانٮ۪ن نیٚچوٮ۪ن نِش اَسہِ توقع چھُ، یہِ چانٮ۪ن اولادن سیٖرت گژھِ آسٕنۍ، یہِ چھُنہٕ سُہ کینٛہہ۔ أمۍ چھِ پنُن وَتھ کٔرمٕژ بدل اختیار، یہِ چھُنہٕ سُہ کینٛہہ۔ لہذا یہِ ترٛاوُن ژٕ، یہِ چھُ عملِ غیر صالح، یہِ ژھُنُن ژٕ، یہِ ژھٕنون أسۍ یِمنٕے سۭتۍ ختم کٔرِتھ۔ ژٕ تُلُکھ سُہ یُس نہٕ ژےٚ نیٚچوٗ آسی۔ حالانکہ ییٚتنَس وَنہٕ بہٕ اَکھ چیٖز، اَڑٮ۪ن ما گژھِ سُہ سَخٕے۔ ساداتَن چھُ اَکھ فخر، أسۍ ہسا چھِ از اولادِ رسول۔ تَتھ چھُنہٕ شک کٕہٕنۍ۔ پَتہٕ چھِ أڑۍ سادات وَنان، أسۍ یہِ کَرو تہِ کَرو، اَسہِ سا ترٛاوَن پَگاہ۔ ییٚتہِ ترٛووُکھ نہٕ حضرت نوح سُنٛد فرزند۔ یہِ کِتھ کٔنۍ چھُ مُمکِن؟ أڑۍ چھِ وَنان، اَڑٮ۪ن بِچارٮ۪ن یِم غٲر سید چھِ، تِمَن چھُم دباو ترٛاوان، بہٕ، تُہۍ اگر معموٗلی غلطی کٔرِو، بس تہٕ وَلو۔ أسۍ اگر خبر کیٛاہ تہِ کَرو، اَسہِ ترٛاوان۔ یہِ چھِ غلط فہمی۔ یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ، یہِ کُنہِ جایہِ چھُنہٕ یہِ لیکھِتھ کینٛہہ۔ خۄداے چھُنہٕ تیٚلہِ عٲدِل کینٛہہ، بلکہِ ساداتن گژھِ ژوٚر عذاب۔ کیٛازِ گژھٮ۪کھ ژوٚر عذاب؟ چوٗنٛکہِ أڑ عذابن گژھٮ۪کھ، تۄہہِ ٲسِو منسوٗب رسول اکرم صلی اللہ علیہ وسلم، نسب چھُ رلان۔ تُہۍ گٔژھِو اتھ دیٖنس ژٔر رٲچھ کرٕنۍ، نسبت بہ تٔمِس یُس نہٕ اتھ خاندانس سۭتۍ اوسُے۔ تُہۍ چھِو عملِ غیر صالح۔ تۄہہِ چھُو پننُے یوت سوٗنٛچمُت۔ تُہۍ سوٗنٛچِو نہٕ اَمہِ خٲطرٕ، نۄمن غٲر سیدن ہیٚچھناونہٕ خٲطرٕ سوٗزیو تُہۍ۔ تُہنٛدۍ جدن دیُت پنُن پان، پنُن مال، پنُن متاع سورُے، تاکہِ لُکھ گژھن ہیٚچھِنۍ۔ تۄہہِ روٚٹوٕ سورُے پانسٕے یوت۔ ہے، یہِ ووٚنُم اَتھ منٛز نا، برٛیکٹس منٛز، اوکُن ژھٕنۍزیو نہٕ کینٛہہ۔ یہِ چھِ أڑۍ غٲر سید چھِ اَسہِ نِش یِوان، پَتہٕ چھِ وَنان، "نہ، تَنہٕ نہ۔" اوترٕ اوسُس بہٕ نیٚبرٕ اوسُس، تَتہِ ووٚتھ اَکھ بحث أتھۍ پٮ۪ٹھ، آیا غٲر سید چھا مصوٗن عذابِ خۄداے نِش؟ أڑۍ سید ہسا چھِ وَنان، سید سادات چھا مصوٗن عذابِ خۄداے نِش، یِمَن کَرِ نا خۄدا عذابٕے؟ مےٚ چھُ تۄہہِ کٔمۍ ووٚنوُ؟ دوٚپُکھ، سادات حظ چھِ وَنان۔ مےٚ چھُ تِمن ما آسہِ سرٹِفکیٹ آمٕژ اورَے پانَس اَتھَس کٮ۪تھ، باقٕے چھَنہٕ یورٕ سرٹِفکیٹا کُنہِ جایہِ کینٛہہ، بلکہِ ساداتَن پرٛژھ غٲر ژٔر، ساداتَن عذاب ژوٚر۔ نہ حظ دَپان یِم دَزَن نہٕ نارَس کٔمِس، ییٚتہِ نَس ژھٕنتوکھ نارَس، وٕچھتو دَزنہ کِنہٕ نہٕ۔ تبریٖکی کتھ چھِ، وۄنۍ کتھ تھاوو أسۍ یہِ ہُتھ پٮ۪ٹھ؟ بہرکیف، حالا اگر أسۍ ونو، بعضی رٮ۪وایتن منٛز تہِ چھُ یِوان ساداتن آسہِ بدل، مگر عذاب آسہِ۔ یہِ زانو أسۍ۔ اوترٕ اوس تاپھ، دٔدۍ، وۄنۍ یی تۭر، دٔدۍ۔ دۄشوے صوٗرتو منٛز دٔدۍ۔ وۄنۍ یہِ سید شِنہٕ کنٮ۪ن منٛز تھٲیتن أمِس، یا یتھ نہ وُرِ منٛز ترٲیتنس، ہِشی کتھا، دزُن چھُس دۄشوٕنی جاین۔ عذاب چھُ عذاب۔ عذاب چھُنہٕ۔ کانٛہہ چھُ دَپان، ہے، دَنٛد دود چھُ واریاہ دود بوٚڑ۔ اگر مےٚ اونٛگجہِ آسہِ ہا دود، مےٚ گژھِ ہا نہٕ یوٗت۔ پَتہٕ ییٚلہِ اونٛگجہِ تٔمِس دود کران، دَپان، ہے، ییٚمۍ تہِ زولُس۔ دود چھُ دود۔ اَتہِ چَلہِ نہٕ یہِ۔ یہِ چھِ غلط فہمی کٲنٛسہِ کہِ نہ، بہٕ چھُس سید تہٕ مےٚ ترٛاوَن تَتہِ۔ نہ، سۄ کَتھا چھَنہٕ کینٛہہ۔ اَسہِ نِش چھُ بالکل واضح حضرت نوح سُنٛد فرزند، سُہ پوٚک نہٕ تَتھ وَتہِ پٮ۪ٹھ، پوٚک نہٕ، مۄکلیو۔ خۄدا چھُ مُسلمانن نِش یہِ اکھ چیٖز یژھان، چوٗنٛکہِ یِمن نِش چھِ کِتاب میٲنۍ، یِمن نِش چھِ سیٖرتِ رسول صلی اللہ علیہ وآلہ وسلم، یِم گٔژھۍ نفع بخش بنٕنۍ سارنٕے خٲطرٕ، سارنٕے خٲطرٕ۔ لذا چھِ یِمن تعلیٖمات یِوان دِنہٕ، اگر تُہۍ أکِس مومِن سُنٛد حاجت کٔڑِو، اگر تُہۍ 10 مومِنن ہُنٛد حاجت کٔڑِو، اگر تُہۍ، پتہٕ چھنہٕ کتھٕے ییٚلہِ یِم وۄنۍ انسٲنیتٕکۍ حاجات روا کرن، یِمن ہُنٛد درجہٕ کوٚت آسہِ۔ اَمے چھِ مُسلمانن پٮ۪ٹھ یِم احکام کہِ ییٚلہِ تُہۍ بازر سجٲیِو، اَتنَس کارٕبار کٔرِو، تُہنٛدِ ذٔریعہٕ گوٚژھ نہٕ کٲنٛسہِ دھوکہٕ لَگُن کِہیٖنۍ۔ یِم چھِو تۄہہِ اصوٗل۔ تُہۍ گٔژھِو نہٕ دھوکہٕ دِنۍ کٲنٛسہِ کینٛہہ، کیٛازِ تُہۍ چھِو نہٕ آمٕتۍ دھوکہٕ دِنہٕ خٲطرٕ۔ تُہۍ چھِو نہٕ اَسہِ خلق کٔرمٕتۍ، تُہۍ بٔنِو کٲنٛسہِ خٲطرٕ باعث عذاب، بلکہِ یۄس اَسہِ اصل پیغام انسٲنیتس خٲطرٕ، سُہ گژھِ تُہنٛدِ عملہِ ذٔریعہٕ واتُن۔ مگر اسہِ مُسلمانو کیٛاہ کٔر کٲم؟ اسہِ کوٚر پنُن پان أتھۍ تسبیحو، سجدگاہو۔ خب، یہِ چھُ اکھ فارسی شعر، اگر مےٚ یاد پیٚیہِ، سُہ چھُ ونان، تمیُک مفہوٗم چھُ، اگر مےٚ یاد پیوٚو، بہٕ ونہٕ سُہ۔ تمیُک مفہوٗم چھُ کہِ عبادت نسا چھنہٕ امہِ تسبیح، عبا، جاے نماز سۭتۍ، عبادت جز خدمت خلق نیست۔ عبادت جز خدمت خلق نیست، بتسبیح و سجادہ و دلق نیست۔ یُس عام طور نا، یہِ کُس عٲبِد کُس گوٚو؟ عٲبِد گوٚو، تسبیح آسٮ۪س، دستار آسٮ۪س، زیوٗٹھ جامہٕ آسٮ۪س، پتہٕ آسہِ ذِکرِ خۄدایَس منٛز مشغوٗل۔ پتہٕ دٔچھُن کھووُر کیٛاہ چھُ گژھان، اوکُن آسٮ۪س نہٕ پتہ، کٲنٛسہِ آسہِ نہٕ بکار یِوان۔ یہِ شٲعر ونان، نہ، یہِ چھَنہٕ کتھ کینٛہہ۔ اصلاً عبادت یۄس چھِ، یۄس یہِ نماز پرناونس پٮ۪ٹھ تاکیٖد گژھان چھِ، یۄس یِم اجتماع دیٖنی برگزار کرنس پٮ۪ٹھ، سُہ کمہِ خٲطرٕ؟ تاکہِ ژٕ گژھکھ آمادٕ، ژٕ کرکھ خدمت خلق۔ یہِ خلق یُس چھُ، یہِ چھُ عیال خۄدا، ژےٚ چھِ یِمن عبادت کرٕنۍ۔ اگر ژٕ وۄنۍ تجارت تہِ کرکھ، تجارتُک مقصد کیٛاہ گژھی ژےٚ آسُن؟ اکھ مقصد پنُن پان، دوٚیِم مقصد پنُن عیال، ترٛیٚیِم مقصد یہِ انسٲنیت۔ میٲنۍ تجارت گژھِ فٲیدٕ واتناوٕنۍ انسٲنیت۔ ژٕ بحیثیت مسلمان، ژٕ بحیثیت لا الہ الا اللہ پرن وول، یتھ جایہِ تہِ آسکھ، اگر نفع دِکھ لُکن، مؤمن چھُکھ، اگر نہٕ نفع دِکھ لُکن، واریاہ کم چھی روٚٹمُت۔ یہِ چھِ واریاہ سہل کٲم، مےٚ چھُنہٕ باسان یہِ چھِ واریاہ سخت کٲم۔ بہٕ دِمو تۄہہِ تُہنٛزٕے مثال۔ یِمن دۄہن أسۍ لۄکٕٹۍ ٲسۍ، پتہٕ ٲسۍ أسۍ زٔمیٖندٲری کران۔ أسۍ ٲسیا موٚزوٗر انان کِنہٕ أسۍ ٲسۍ اکھ أکِس مدد دِوان؟ یہِ فرہنگ، یہِ ثقافت کتہِ ٲس آمٕژ؟ یہِ بدلے نا، أسۍ بنے وۄنۍ ماڈٲرٕن۔ بدلے نا۔ یہِ گامُک اوس بیٚیِس گامہٕ کِس گژھان، پگاہ اوس پتہٕ یہِ گام گژھان تٔمِس گامہٕ کِس، مدد ٲسۍ کران۔ پتہٕ ٲسۍ تِمن بتہٕ دِوان تتہِ، پونٛسہٕ وونٛسہٕ ٲسۍ نہٕ کُنہِ جایہِ کِہیٖنۍ۔ بتہٕ تہِ ٲسۍ نہٕ دِوان، ستہِ سِنہِ ٲسۍ نہٕ دِوان کینٛہہ۔ یِم غریٖب لُکھ ٲسۍ، تِم ٲسۍ بِچارٕ زیادٕ کھۄتہٕ زیادٕ ٹھوٗلا دِہان، یی اوس آسان۔ مگر سُہ جذبہٕ، سُہ اکھ سُہ پنُن احساس ٲسِتھ سُہ کٲم کرٕنۍ۔ آز چھِنہٕ موٚزوٗر تِتھ کٔنۍ کٲم، تٔمِس چھِ أسۍ دِوان اصٕل 700، 800 رۄپیہِ دۄہس، مگر تَمہِ پتہٕ ییٚلہِ شامن سُہ زٔمیٖن ڈوٗرِس نظر چھُس کران، دَپان، تی گژھِ نہ یہِ یَتھ کوٚرُتھ۔ چھا؟ مگر تَمہِ ساتہٕ لۄکٕٹۍ ٲسۍ یِوان، بُزرگ ٲسۍ یِوان، جوان ٲسۍ یِوان، تِمن ٲس پتہ، اَسہِ لگن ییٚتہِ 2 دۄہ، ہُتہِ لگن اَسہِ 2 دۄہ۔ تِم ٲسۍ تِتھ کٔنۍ کٲم کران، زن اوسُکھ پنُن آسان۔ یہِ ثقافت کتہِ ٲس؟ یہِ جذبہٕ کتہِ اوس؟ نہ ٲس رۄپیہِ کماونہِ، نہ اوس کِہیٖنۍ کماوُن، البتہ بتہٕ پھوٚل کھیوٚن، بیٚیہِ ٲس سُہ چاے چیٚنۍ۔ یہِ کہِ بہٕ کرے ژےٚ مدد، ژٕ تہِ کر مےٚ مدد۔ یہِ اوس نا یِمے چیٖز ٲسۍ نا کہِ تُہۍ کٔڑِو باقین ہُنٛد حاجت۔ پونٛسہٕ تہِ اوس ییٚتی روزان، فصل تہِ اوس اصل پٲٹھۍ وۄپدان، سورُے کینٛہہ اوس گژھان ٹھیٖک پٲٹھۍ۔ بیٚیہِ ٲسۍ سٲری روزان أسۍ۔ کٲنٛسہِ اوس باغ، یہِ اوسُس یِوان مدد کرنہِ، پگاہ یی ژٕ مےٚ مدد کرنہِ۔ اَسہِ بدلو طرزِ حیات، اَسہِ بدلٲے یِم ویلیوٗز، نتیٖجہ یِم بلاے گٔے اَسہِ اگادِ۔ بجایہِ کہِ أسۍ کٲنٛسہِ ہُنٛد حاجت کڑو، أسۍ بنے تِتھۍ۔ بہٕ اوسُس ٲدی، سوٗز مےٚ أکۍ عزیٖزن اکھ ویٖڈیو اکھ۔ سُہ چھُ کٔشیٖرِ ہُنٛدُے گژھان أکِس روحٲنی شخصس نِش، دپان چھُس، سُہ اوس أکۍ نیوٗز چینلہِ تہِ کوٚرمُت، دپان چھُس، مےٚ حظ چھُ جٲدۍ چھِ حظ کٔرمٕتۍ، مےٚ حظ چھِ وۄنۍ درٛۄکہِ سۭتۍ شِشتٕر کھسان۔ تٔمۍ اوس کِلۍ ہٲے تٔمۍ، ہُک ہٲیِن، بیٚیہِ حظ چھِ مےٚ کھۄڈٕ گیٚمۍ کھسان، بُمسِنہِ کھسان۔ تہٕ بہٕ حظ چھُس دَپان، مےٚ چھُ مَرنُک وقت۔ پَتہٕ کَڑان کَڑان تٔمِس درٛاے تٲویٖز۔ نہ، آز یِم رۄپَے کَماونہٕ خٲطرٕ بِزنِس کٔرمٕژ چھِ اَسہِ کھڑا، جٲدۍ یِمَن أسۍ وَنان سحرٕ، سحر کَرُن۔ سحر چھُنہٕ کٲنٛسہِ خٲطرٕ یِوان نفع خٲطرٕ کرنہٕ، سحر چھُ یِوان کٲنٛسہِ نۄقصان کرنہٕ۔ ییٚلہِ کہِ اَسہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، اہل بیت اطہار علیہم السلام، اسلام اَسہِ وَنان چھُ، تُہۍ مہٕ بٔنِو کٲنٛسہِ خٲطرٕ ضرر کینٛہہ۔ یہِ جوان اِنسان ووٚن، مےٚ حظ گٔے 5 رٮ۪تھ گٔے مےٚ وۄنۍ شدت اَتھ۔ تٔمۍ بُزرگن ہٲے تِم تٲویٖز تہِ، اَکہِ طرفہٕ شکل بنٲومٕژ، بیٚیِس تہِ کیٛاہ تام بنٲومٕژ، تِم پِنہٕ ٹھُچمَژٕ کیٛاہ تام۔ نتیٖجہٕ کیٛاہ گوٚو؟ یہِ گوٚو، أمِس ما ہیٚکہِ ڈاکٹر تہِ علاج کٔرِتھ؟ مثلاً کُس ڈاکٹر وَنہِ أمِس کِتھ کٔنۍ بَنَن أنٛدرٕ کِلۍ؟ ڈاکٹر وَنٮ۪س، أمۍ چھِ کھیٚمٕتۍ، تِمَے چھِس یِوان واپس۔ یا اگر أمِس کھۄڈٕ کیٚمۍ یِوان چھِ، أمِس چھُ تیٚلہِ أنٛدرٕ کیٛاہ تام دۄدریومُت۔ نارمل حالتن منٛز گژھِ نہٕ یہِ۔ مگر یہِ کُس ساینس وَنہِ أمِس کہِ أمِس چھُ یُتھ مسلہ گوٚمُت کہِ أمِس چھِ تِتھ کٔنۍ وٕنکیٚس پتہٕ لٔگمٕتۍ لُکھ کہِ یہِ گژھِ بِچور خراب گژھُن، أمۍ سُنٛد لِور گژھِ خراب گژھُن، أمۍ سُنٛد میادٕ گژھِ، نیرِ کیٛاہ اَمہِ سۭتۍ؟ یہِ چھِ یِہوٚے کٔشیٖر، ییٚتہِ اکھ أکِس مدد کرنہِ ٲسۍ گژھان، کٕہٕنۍ لالٕچ ٲس نہٕ آسان۔ آز چھِ ییٚتھۍ کٔشیٖرِ منٛز سحر کران، جادوٗ کران، بلیک میجِک یَتھ أسۍ وَنان چھِ، کالا جادوٗ یَتھ أسۍ وَنان۔ آز چھِ چلان دۄہ شیخ العالم سُنٛد، چھا نُندٕ ریٚشی، یِمو اَسہِ بٲے بنٛدُت ہیٚچھنو، نہ مُسلمانن منٛز بلکہِ غٲر مُسلمانن سۭتۍ تہِ کِتھ کٔنۍ روٗزِو۔ تُہنٛز رحمت، تُہنٛز شفقت، تُہُنٛد جان سلوٗک گوٚژھ یہِ گژھ آسُن کہِ غٲر مُسلمان تہِ گوٚژھ رُجحان پٲدٕ کرُن تُہنٛدِس دیٖنس کُن۔ وَلہٕ چھُ یہِ، اَدٕ چھُ یہِ بیٚیہِ دیٖنُک، تُہنٛز دستِ شفقت گژھِ أمِس پٮ۪ٹھ تہِ آسُن۔ یِہٕنٛز تعلیٖمات چھِنہ یِہوٚے یِمن بُزرگن ہٕنٛدۍ، یِمن خانقاہن پٮ۪ٹھ، أمِس ٲسۍ علمدارِ کشمیٖر وَنان۔ تِہنٛز تعلیٖمات کیٛاہ چھِ؟ ییٚلہِ تِہُنٛد یہِ پران چھُ، کلام ییٚلہِ تِہُنٛد پران، تَتھ منٛز کیٛاہ چھُ؟ تَتھ منٛز چھُ بٲے بنٛدُت تھٲیِو، اِنسان بٔنِو، اِنسٲنیتُک پیغام دِیِو، یُس تٔمۍ روٚٹمُت چھُ از الہامہٕ ذٔریعہٕ، پننیو اُستادو ذٔریعہٕ، یُس سُہ وَنان چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ اَسہِ وَنان، اَسہِ وَنُن پننہِ زبٲنہِ منٛز، پننہِ۔ آز چھُ تٔتھۍ کٔشیٖرِ منٛز، أمۍ سٕے شیخ العالم سٕنٛدِ کٔشیٖرِ منٛز تِم افراد یِم بٲعث چھِ بنان کہِ خاندانن ہُنٛد سکوٗن کرن ختم، أکِس اِنسان سُنٛد کارٕبار کرن ختم، أمۍ سُنٛد صحت بِگاڑن۔ کَمہِ خٲطرٕ؟ 50,000 خٲطرٕ، لَچھِ خٲطرٕ۔ خۄدا ییٚلہِ غضبس پٮ۪ٹھ یی، سُہ ترٛایہِ أمِس سۄ بٮ۪مٲرۍ، کرور بوٚد تہِ اگر یہِ خرچایہِ، تَمہِ پتہٕ تہِ ہیٚکہِ نہٕ یہِ ٹھیٖک گٔژھِتھ کِہیٖنۍ۔ یہِ کتہِ آو اَسہِ؟ تُہۍ وٕچھِو، رٮ۪وایت کیٛاہ چھِ اَسہِ وَنان؟ أکِس مومِن سُنٛد حاجت کٔڑِو، طواف کرنہٕ کھۄتہٕ چھُو بہتر۔ أکِس مومِن سُنٛد حاجت کٔڑِو، روزٕ تہٕ اعتکافو کھۄتہٕ چھُو بہتر۔ حاجت کڑِ سُہ یُس پانہٕ محتاج آسہِ نہٕ۔ زٕ تعلیٖم چھِ ییٚتنَس میلان۔ اَکھ گوٚو یہِ کہِ تُہۍ گٔژھِو نہٕ پانہٕ محتاج آسٕنۍ کینٛہہ، پانہٕ کٔرِو تیٖژاہ محنت، پانہٕ بٔنِو اَصٕل۔ پَتہٕ یِم حاجت مند چھِ، تِم تہِ مہٕ مٔشرٲوُکھ کِہیٖنۍ، تِمَن کٔڑِو حاجت۔ وۄنۍ ییٚلہِ أسۍ نۄمَن چیٖزَن منٛز لٔگۍ، تُہۍ وٕچھِو سانٮ۪ن پیٖرَن فقیٖرَن کوٗتاہ رَش چھُ، سانٮ۪ن ہسپتالَن کوٗتاہ رَش چھُ۔ کیٛازِ؟ پیٖرَن فقیٖرَن ییٚلہِ گژھان، پَتہٕ چھِ یِمَن پرٛژھان، "ہے، ییٚتہِ کیٛازِ رَش؟" دَپان، "یِمَن ہسا چھِکھ تٲویٖز کٔرمٕتۍ، یِم چھِ آمٕتۍ وۄنۍ یہِ کُنہِ پٲٹھۍ کٔرۍتو اَسہِ بچٲیتو۔" کَرَن وول کُس چھُ؟ ہو، أسۍ گٔے آز منشیات کِس مسلس منٛز مُبتلا۔ ٹھیٖک چھُ، اَتھ چھُ پتہٕ اکھ پالیسی اکھ پکان، یہِ تہِ چھِ أسۍ مٲنِتھ، مگر أسۍ کیازِ گٔے ییٖتیٛاہ بے حٮ۪س کہِ اَسہِ مٲرِکھ جوان اَتھن پٮ۪ٹھ، کۄچھِ پٮ۪ٹھ مٲرِکھ، ژھرٛٹھ چھِ اَسہِ یِم دِوان۔ أسۍ چھِنہٕ کِہیٖنۍ، یہِ کَتہِ گوٚو اَسہِ؟ یہِ آفات کِتھ کٔنۍ گٔے اَسہِ پٮ۪ٹھ نٲزِل؟ یِم بَلایہِ کِتھ کٔنۍ گٔے اَسہِ پٮ۪ٹھ نٲزِل؟ کہِ ییٚتے خۄداے سٕنٛز ذِکِر ٲس گژھان، ییٚتے رسوٗلِ خۄداے سٕنٛز ذِکِر ٲس گژھان، ییٚتے لُکھ سکوٗن رٹنہِ ٲسۍ یِوان، اَسہِ کیٛاہ گوٚو یہِ؟ اَسہِ کم مُصیٖبت أنۍ پانس کہِ اَسہِ گوٚو یِہوٚے، اَسہِ کٔر نہٕ تِمن چیٖزن منٛز دِقت۔ حرام رِزق آو واریاہ، حرام کھیوٚو اَسہِ واریاہ، اَتھ منٛز چھُنہٕ شکٕے کانٛہہ۔ حرام چہِ وَتہٕ چھِ یَلہٕ۔ نتیٖجہٕ کیٛاہ گوٚو؟ وۄنۍ ییٚلہِ أسۍ گژھان چھِ یِمن مسجدن منٛز، یِمن جُمعہن کران چھِ یا اللہ، تَتھ چھِ 14 سلیپہٕ ہیوٚر تام کھٔژمٕژ۔ یہِ یا اللہ چھُنہٕ ہیوٚر تام واتان۔ خۄداے چھُ دَپان، یہِ مےٚ وَنیو، تۄہہِ کوٚروٕ، تُہۍ لٔگِو نہ لٔگِو پانَس بکار، نہ لٔگِو لُکَن بکار۔ یہِ عیالِ خۄدا یُس بقولِ امام صادق علیہ الصلوۃ والسلام، یُس میٲنِس عیالس متعلق مہربان تر آسہِ، ساروی کھۄتہٕ مہربان آسہِ، تہٕ یِہُنٛد حاجت کڑنس منٛز ساروی کھۄتہٕ کوٗشش کرن وول آسہِ، سُہ چھُ مےٚ نِش ساروی کھۄتہٕ محبوب۔ یہِ چھُ از خۄداوندِ متعال۔ خۄدایَس نِش چھُ محبوب سُہ، خۄدایَس نِش چھُ پسندیدٕ تر سُہ، یُس یِمن لُکن ہٕنٛدۍ حاجات کڑِ، یُس یِہٕنٛدۍ مُشکلات دوٗر کرِ۔ پرٛٮ۪تھ لحاظ، پرٛٮ۪تھ لحاظ۔ سُہ اکھ سماج ییٚتنَس أسۍ اکھ أکِس بکار لگو، کردار کشی کرو نہٕ کِہیٖنۍ، کٲنٛسہِ ضرر واتناوو نہٕ کِہیٖنۍ، سُہ سماج کر ہٮ۪کو أسۍ بنٲوِتھ؟ بلکہِ أسۍ ییٚتہِ چھُ کٔشیٖرِ منٛز، ییٚتہِ یپٲرۍ تُہۍ گٔژھِو، تبلیغ چھُ، ذِکر اذکار چھُ، خانقاہ آباد چھِ، مسجد آباد چھِ۔ مگر ییٚتھۍ کٔشیٖرِ منٛز یُس أسۍ مُصیٖبت وٕچھان چھِ، یہِ چھُنہٕ کُنے جایہِ۔ کٕہٕنٛدِ دٔسۍ، کتھ ناوس پٮ۪ٹھ؟ کیٛازِ؟ آز چھِ أسۍ ییٚتنَس 10 وٕہٕرۍ شاید اَسہِ منٛز اکثر آسن نہٕ ییٚتہِ، أسۍ آسو تٔمسٕے خۄدایَس برونٛٹھ کَنہِ اِستاد۔ سُہ خۄداے ییٚمِس اَکہِ اَکہِ ذرٕچ پتہ چھےٚ، اَکہِ اَکہِ سیکنڈٕچ پتہ چھِ، أمۍ میٲنۍ بندن کِتھ کٔنۍ گُزور سُہ دُنیاہَس منٛز۔ بہٕ کیٛاہ وَنہٕ تٔمِس؟ بہٕ دَپہٕ سُہ نٮ۪ماز تہِ اوسُس پَران، لُکَن ہُنٛد حق تہِ اوسُس کھٮ۪وان۔ بہٕ دَپہٕ سُہ نٮ۪ماز تہِ اوسُس پَران، زِیارتَس تہِ اوسُس گژھان، حجَس تہِ اوسُس گژھان۔ مےٚ نِش اوس محتاج اَکھ یِوان، بہٕ اوسُس نہٕ ہٮ۪کان تٔمِس کٔرِتھ۔ رسول اکرم صلی اللہ علیہ وسلم حدیث فرماوان، رسول اللہ فرماوان کہِ اگر تۄہہِ نِش کانٛہہ حاجت مند یی، حاجت مند یی، تۄہہِ آسہِ نہٕ قۄدرت أمِس حاجت روٲیی کرنَس سُنٛد کینٛہہ، یہِ أمِس ضروٗرت چھِ، تُہۍ ہیٚکِو، مگر خۄش رویی سان ییٖزیوس پیش۔ تیُتھ کٔرۍزیو نہٕ، مےٚ چھُنہٕ پانَس کِہیٖنۍ، بہٕ کیٛاہ دِمَے ژےٚ؟ نہ، یہِ چھُ حاجت مند۔ تُہۍ ؤنِو أمِس بَڑٕ خۄش رویی سان، تٲرِوس فِکرِ، مےٚ نہ چھُنہٕ ژےٚ حاجت کڑنَس سُنٛد کِہیٖنۍ۔ اوٚت پٮ۪ٹھ، یعنی، وَأَمَّا الْفَقِيرُ، یُس فقیٖر تۄہہِ، یہِ کٔڑۍزیون نہٕ، أمِس کٔرۍزیون نہٕ دَکہٕ دیٖزیوس نہٕ، چھُو نہٕ کِہیٖنۍ، چھُو نہٕ۔ أمِس بیٚہنٲیِو، دَپِس، مےٚ نہ چھُنہٕ کِہیٖنۍ، بَس کٔڑِو یِتھَے کٔنۍ۔ ییٖژاہ دِقت، ییٖژاہ دِقت یی کَتھ منٛز؟ لُکَن سۭتۍ کِتھ کٔنۍ کٔرِو تُہۍ برخورد؟ ناسزا وَنُن، کردار کشی کَرٕنۍ، بدل بدل چیٖز، یِم چھِنہٕ اِسلامَس منٛز کُنہِ جایہِ آمتی۔ اَمیُک نتیٖجہٕ کیٛاہ چھُ گژھان؟ ییٚلہِ أسۍ یہِ وَتھ ترٛاوان چھِ، خۄدایَس چھُ پَنُن نظام چلاوُن۔ خۄداے ما ہیٚکہِ سانہِ خٲطرٕ نظام پَنُن بدلٲیِتھ؟ ییٚلہِ نہٕ أسۍ یِمَن چیٖزَن پٮ۪ٹھ کَران کٲم چھِ، ییٚلہِ نہٕ أسۍ یِمَن چیٖزَن پٮ۪ٹھ وُتران چھِ کینٛہہ، خۄداے چھُ پَنُن پَتہٕ عذاب ترٛاوان۔ رسول اللہ فرماوان، ییٚمۍ اَکھ مومِن خۄشحال کوٚر، خۄش کوٚرُن، تٔمۍ کوٚرُس بہٕ خۄشحال، ییٚمۍ بہٕ خۄشحال کوٚرُس، تٔمۍ کوٚرُس خۄداے۔ مفہوٗم اَمیُک کیٛاہ چھُ؟ ییٚمۍ اَکھ مومِن رنجنوو، تٔمۍ رنجنوو رسولِ خۄدا۔ ییٚمۍ رسولِ خۄدا رنجنوو، تٔمۍ رنجنوو خۄداے۔ وۄنۍ یُس خۄدایَس رنجنایہِ، سُہ چھُ مستحق عذابِ خۄدایُک۔ مےٚ چھُ تۄہہِ بارہا ووٚنمُت، اَسہِ یہِ أنٛدۍ پٔکۍ گژھان چھُ، أسۍ چھِ تَمہِ نِش واریاہ بے خبر۔ نہیں کہِ غفلتاً چھِ بے خبر، عمداً چھِ بے خبر۔ عمداً چھِ بے خبر۔ سون سماج، سون معاشرٕ وارٕ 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 تبٲہی ہٕنٛدِس دہانس پٮ۪ٹھ ووت کہِ خۄدا رٔچھِن تِم چیٖز مہ نیٖرِن نٮ۪بر، یِم چیٖز پردن تل وُنہِ مہ نیٖرِن نٮ۪بر۔ تمام تِم چیٖز ییٚمہِ سۭتۍ اکھ أکِس پٮ۪ٹھ بروسہٕ بیٚہوان اوس، تِم چھِ اکہِ اکہِ وارٕ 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 ختم گژھان۔ بروسہٕ ییٚلہِ مۄکلیو، یُس گنٛڈ چھُ أکِس سماجس آسان، أکِس نفرس بیٚیِس نفرس، أکِس گرس بیٚیِس گرس سۭتۍ، أکِس محلس بیٚیِس محلس، سُہ چھُ آسان یہِ بروسہٕ۔ ییٚلہِ بروسہٕ مۄکلیو، سورُے مۄکلیو۔ ییٚلہِ کردار مۄکلیو، انسان مۄکلیو۔ أسۍ چھِ وٕنکیٚس توٚت پٮ۪ٹھ وٲتمٕتۍ کہِ أسۍ چھِ ختم گژھنس پٮ۪ٹھ، ختم گژھنس پٮ۪ٹھ چھِ أسۍ، بالکل ختم گژھنس پٮ۪ٹھ۔ کردار لحاظ، فکرِ لحاظ، دیٖنہٕ لحاظ، شناخت لحاظ چھِ أسۍ ختم گژھنس پٮ۪ٹھ۔ بچاون وول چھُنہٕ اَسہِ کٕہٕنۍ۔ بچایہِ کُس؟ أسۍ پانے۔ اَسہِ دِتُکھ اکھ، دوٚپُکھ، خۄدایَن ووٚن، دوٚپُن، نٮ۪ماز پٔرِو، عبادت کٔرِو، لعلکم تفلحون۔ کیٛازِ مراحل چھِ واریاہ، یِم گژھنوا قبوٗل، نہ گژھنوا، پتہٕ کرو بہٕ، وٕچھٕ بہٕ کیٛاہ کرٕ، تہٕ شایدٕے تُہۍ رستگار گٔژھِو۔ اَمی خۄدایَن ووٚن، دوٚپُن، یِم تۄہہِ یِم خانٛدر کرنے چھُو، یِمن کٔرِو خانٛدر، چاہے یِم آزاد چھِ، چاہے یِم بردٕ چھِ۔ اگر تُہۍ یِمن خانٛدر کران چھُو نہٕ اَمہِ خٲطرٕ کہِ پونٛسہٕ چھُو نہٕ کینٛہہ، خۄداے چھُ ضمانت دِوان، بہٕ کرکھ یِم پننہِ دولت سۭتۍ غنی۔ اَسہِ تھوٚو یہِ کار یِتھَے کٔنۍ۔ نتیٖجہٕ ووت اوٚت پٮ۪ٹھ کہِ یَتھ قومس منٛز، کٔشیٖرِ منٛز چھِ ریشو یُس کڑنہٕ آو، نسبتاً وننہٕ چھُ یِوان کہِ اگر کانٛہہ قوم ختم گژھِ، یہِ قوم آسہِ ختم کرُن، امِچ اکھ نشٲنی چھِ یہِ کہِ اَمِکۍ یُس نٔو نسل چھُ، تناسل، یعنی أسۍ ونان چھِ، أسۍ چھِ خانٛدر کران، پتہٕ چھِ زٮ۪وان شُرۍ، یِہنٛدٮ۪ن شُرۍ زٮ۪وراونٕچ ریٹ یۄس چھِ، یہِ چھِ گژھان کم۔ یہِ ییٚلہِ واتہِ أکِس، یعنی دۄن بٲژن ییٚلہِ زٮ۪ون 2.1 یا یُتھ ہیوٗ کینٛہہ، تیٚلہِ گژھِ یہِ زانُن، یہِ قوم چھُ ووتمُت ختم گژھنس پٮ۪ٹھ۔ ییٚلہِ أکِس گرس منٛز زٕے شُرۍ زٮ۪ن، زٲنۍزیو، یہِ چھُ اتھ لکیٖرِ پٮ۪ٹھ ووتمُت، یہِ گژھِ وۄنۍ وارٕ وارٕ، اگر یِہوٚے روزِ، یہِ پکہِ نہٕ، اتہِ بنن بٕڈٕ ژٔرۍ، جوان روزن کم۔ بہٕ اوسُس اوترٕ أکِس جنابس سۭتۍ کتھ کران، تِمو ووٚن مےٚ، کٔشیٖرِ منٛز چھُ یہِ ریشیو 1.8، زٕ کم، یعنی أکِس گرس منٛز چھِ دۄیہِ کم بچہِ۔ دۄیہِ کم بچہِ مطلب گوٚو 15 وٕہٕرۍ آسہِ نہٕ یہِ قوم کِہیٖنۍ۔ اوکُن۔ اَسہِ کیٛاہ ووٚنُکھ؟ تُہۍ نسا ہیٚکِو نہٕ تربیت کٔرِتھ کِہیٖنۍ۔ مٲلی مسٲیِل چھِ، أسۍ گٔے سٲری اَتھ منٛز، دوٚپ ہے نہ، وۄنۍ زٕ بچہِ تھاوٕنۍ چھِ کٲفی۔ اَسہِ مٔشرو خۄداے سُنٛد، خۄدایَن ووٚن، تُہۍ دِیِو، یہِ گوٚو میٛٲنۍ کٲم، روزی روٹی دِمہٕ بہٕ کَرٕ۔ تۄہہِ تہِ ییٚلہِ ذِمہٕ دٲری بڑیو، تُہۍ تہِ ؤتھِو کٲم کرنہِ۔ ییٚمہِ ساتہٕ ذِمہٕ دٲری تہِ کم روٗزوٕ، یہِ گوٚو اَپٲرۍ، یعنی افراد ییٚمہِ قومٕکۍ وارٕ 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 بُڈن، نٔے آسن نہٕ کینٛہہ۔ قوم چھُ سُہ پکان برونٛٹھ، یَتھ جوان ژٔرۍ آسن، بُزرگ کم آسن۔ یَتھ منٛز بُزرگ زیادٕ گٔے، 50 وٕہٕرۍ، 60 وٕہٕرۍ، 30 وٕہٕرۍ، 20 وٕہٕرۍ کم گٔے، زانُن گژھِ قوم گوٚو ختم۔ شناخت لحاظ تپٲرۍ أسۍ کَمہِ کٔرۍ پنٕنۍ أمۍ، یُس اَسہِ نہٕ اوکُن توجہ دِژ کِہیٖنۍ۔ تہٕ خۄداے سُنٛد چھُ پنُن، ییٚمہِ ساتہٕ اَسہِ مؤمن پنٕنۍ، ییٚمہِ ساتہٕ اَسہِ پنُن پان، ییٚمہِ ساتہٕ اَسہِ رسوٗلِ خۄدا ناراحت کوٚر، ناراض کوٚر، خۄدا گوٚو ناراض پننیو یِمو عملو سۭتۍ، وۄنۍ چھُ خۄدایَس عذاب ترٛاوُن۔ ہُہ خۄداے سُنٛد عذاب چھُنہٕ یہِ کہِ قومِ لوٗط او، قومِ ثموٗد او، قوم، یُتُے یوت چھُنہٕ عذاب۔ مےٚ چھُ واریاہ قوم، نہ، یِمن قومن چھُ عذاب مُختٔلِف طریٖقہٕ، مُختٔلِف طریٖقہٕ۔ أسۍ گٔے بے عزت، مُسلمان قوم گوٚو بے عزت، بے ہیبت۔ اسرائیلس منٛز وٕچھِو تُہۍ، پیٖس پروگرام یُس تَتہِ چلیو، یِم آے واپس، یِم اورٕ یورٕ گٔمٕتۍ ٲسۍ، یِم آے واپس۔ أڑۍ میلے وٕہٕرۍ، أڑۍ میلے دۄیہِ وٕہٕرۍ، اَڑٮ۪ن میٖج دۄیہِ وٕہٕرۍ خبر، یِم چھِ موٗدمٕتۍ سٲری۔ یِمن مکانن منٛز آے، اَڑٮ۪ن چھِ مکانہٕ موٗجوٗد، اَڑٮ۪ن چھُنہٕ کِہیٖنۍ۔ مگر بہٕ یَتھ پٮ۪ٹھ سونٛچان چھُس، أسۍ وٲتۍ اوٚت پٮ۪ٹھ کہِ وۄپرن یۄس، وۄپر کیٛاہ، دُشمنن یۄس بہٕ تُلہٕ جنگ، تُلُن جنگ۔ دُشمنن یۄس بہٕ مارکھ یِم مٲرِن، دُشمنن یۄس بہٕ کرٕ یِہُنٛد عصمت تار تار کٔرٕن، دُشمنن یۄس بہٕ کرٕ یہِ مُلک تباہ کوٚرُن، دُشمنن یۄس وۄنۍ کرٕ بہٕ صلح کوٚرُن۔ أسۍ کتہِ نَس چھِ؟ أسۍ مُسلمان کتہِ نَس چھِ؟ سون رول کیٛاہ چھُ اتھ منٛز؟ دُشمنٕے چھُ سورُے کران، تٔمِس چھُ باسان یہِ قوم ہیوٚتُن قوی گژھُن، یہِ کرن بہٕ کمزور، کران چھُ۔ اتھ منٛز چھُ پتہٕ دپان، ہے، وۄنۍ کرو بہٕ صلح تۄہہِ، وۄنۍ کرو بہٕ، کٔمِس سۭتۍ کرِ صلح؟ یہِ تہِ چھُنہٕ، یعنی أسۍ وٲتۍ وۄنۍ اوٚت پٮ۪ٹھ، اَسہِ چھِنہٕ وۄنۍ یِم چیٖز تہِ فِکرِ تران، دٔلیٖل کیٛاہ چھِ گژھان۔ أسۍ کٕہٕنٛدٮ۪ن اَتھن ہٕنٛدۍ کھِلونہٕ بنیمٕتۍ چھِ۔ یُس وۄنۍ اسرائیلس منٛز یِم فلسطیٖنٕکۍ بِچٲرۍ یِم بچیمٕتۍ کٔژ تام 70,000 مٲرِہکھ، 70,000، وۄنۍ کۭتیاہ آسن یِم بچیمٕتۍ، کۭتۍ گٔے بِچٲرۍ بے گھر، کۭتۍ گٔے لاپتہ، کۭتۍ آسن وٕنہِ یِمنٕے ملبن تل، یِم نہٕ وٕنہِ کٔڑمٕتۍ آسنکھ کِہیٖنۍ۔ یِہِنٛدِ تقدیٖرُک فٲصلہٕ کُس کرِ؟ ٹرمپ کریا، نتن یاہو کریا، کُس کریا؟ کِنہٕ 58 مُلک مُسلمان کرن؟ کُنے چھُنہٕ۔ کیٛازِ؟ چوٗنٛکہِ اَسہِ چھُ باسان، بہٕ چھُس یَتھ پتھرِ منٛز، ییٚتہِ چھِ 10 مسجد، 10 مسجدن منٛز چھُ صُبحن بانگ گژھان اولِ وقت۔ بہٕ چھُس دَپان، اسلام چھُ قٲیِم۔ پتہٕ ییٚلہِ بہٕ تعلیٖماتِ اسلام وٕچھان چھُس، بہٕ نہ چھُس نہٕ بکارٕے کٲنٛسہِ لگان۔ یہِ کُس اسلام گوٚو؟ ییٚلہِ نہٕ مےٚ اکھ مومِن ہیوٚک خۄش کٔرِتھ، ییٚلہِ نہٕ مےٚ اکھ اِنسان ہیوٚک خۄش کٔرِتھ، ییٚلہِ نہٕ مےٚ أکِس حاجت منٛد سٕنٛز ضروٗرت پوٗرٕ ہیٚژ کٔرِتھ، بہٕ چھُسن ناراض کران یہِ نفر، بہٕ چھُسن ناراض کران رسوٗلِ خۄدا، بہٕ چھُسن ناراض کران خۄداے، وۄنۍ کتھ لجہِ مےٚ یہِ مسجد؟ أسۍ گٔے بے خبر۔ تہٕ خۄدا رٔچھِن، خۄدا رٔچھِن، اگر یِتھَے کٔنۍ یہِ چالوٗ روٗد، پکان روٗد، اَمیُک نتیٖجہٕ چھُ سارنٕے تُلُن۔ کیٛازِ یہِ عذاب ییٚلہِ گژھان چھُ، یہِ چھُنہٕ أکسٕے پٮ۪ٹھ گژھان، اَتھ عذابَس منٛز چھِ یِوان پَتہٕ سٲری۔ یہِ پَتہٕ حُکُمران سٕنٛدِ ذٔریعہٕ ییٖتَن، یہِ پَتہٕ کٲنٛسہِ بدل کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ ییٖتَن، یہِ کُنہِ مُلکہٕ ذٔریعہٕ ٲسِن، مگر عذابَس منٛز یِن سٲری۔ یہِ أسۍ چھِ سٲری یہِ محسوٗس کران، أسۍ چھِ عذابَس منٛز۔ کُل مُسلمان اُمت چھِ عذابَس منٛز۔ اَمیُک راہِ حل کُس کَڑِ؟ یہِ چھا ٹرمپَس کَڑُن؟ یہِ چھا نتن یاہوَس کَڑُن؟ یہِ کٔمِس؟ فرانسَس چھا کَڑُن؟ جرمنیَس چھا کَڑُن؟ کِنہٕ مُسلمانَن چھُ پننہِ حالہٕ پانے اَمیُک راہِ حل، یُس راہِ حل قرآنَس تہٕ سُنتِ رسوٗلِ خۄدایَس منٛز چھُ، یُس سیٖرتِ ائمہ اطہارن منٛز چھُ؟ لم یکن شیئا مذکورا، زن نہٕ اَسہِ کِہیٖنۍ چھُ۔ اکھ چھُ یپٲرۍ یِوان، بیٛاکھ چھُ یپٲرۍ یِوان۔ سانہِ تقدیٖرٕکۍ فٲصلہٕ چھِ وۄنۍ باقٕے کران۔ أسۍ چھِ وۄنۍ ییٖتیٛاہ کمزور، أسۍ چھِ دَپان، وۄنۍ چھُ یہِ قبوٗل۔ کتھ چھِ فلسطیٖن کٮ۪ن ہٕنٛز۔ ہو، فلسطیٖن کٮ۪ن چھا بسُن کِنہٕ نہ؟ فلسطیٖن کٮ۪ن چھا زِندٕ روزُن کِنہٕ نہ؟ فلسطیٖن کٮ۪ن چھا عزتٕچ زندگی گُزارٕنۍ، ذلتٕچ؟ یہِ کُس کرِ؟ یہِ چھُ گژھان دُنیہکہِ اَکہِ کوٗنہٕ منٛز فٲصلہٕ۔ یہِ چھُ یِوان وَننہٕ، یہِ ہسا گژھِ اِمپلِمٮ۪نٛٹ گژھُن۔ ہُمن بِچارٮ۪ن کیٛاہ چھُ کَرُن؟ کٕہٕنۍ۔ یِہُنٛد دیٖن، یِہُنٛد خۄدا یہِ وَنان چھُ کہِ عزت تہٕ وقار گژھِ قٲیِم روزُن۔ اَمہِ عزت خٲطرٕ پیٚیہِ نو تۄہہِ دیٖن زُو تہِ دیُن، تۄہہِ چھُو دیُن۔ مگر یہِ روٗد۔ یہِ چھُ اکھ المیہ وٕنکیٚس۔ یہِ المیہ چھُنہٕ ہنٛگتہٕ منٛگہٕ، یہِ المیہ چھُ اَمہِ موٗجوٗب، چوٗنٛکہِ یِم تِم تعلیٖمات ییٚمہِ سۭتۍ أسۍ سون دُنیا، سٲنۍ یِم سیٲسی، اجتمٲعی اموٗر پکہن برونٛٹھ کُن، تِم ترٛٲے اَسہِ اَکہِ طرفہٕ، اَسہِ رٔٹۍ تِمے یٲتۍ چیٖز یِم اَسہِ پانَس باسے سانہِ خٲطرٕ چھِ سہل، سانہِ خٲطرٕ چھِ سہل۔ کوٗشِش کَرٕنۍ پرٛٮ۪تھ أکِس، تلاش چھِ کَرٕنۍ پرٛٮ۪تھ أکِس، کیٛازِ پگاہ چھُ اَسہِ خۄدایَس برونٛٹھ کَنہِ اِستادٕ گژھُن۔ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ، مےٚ ٲس نہٕ یہِ وُسعت کینٛہہ، مگر خۄدایَس چھَنہ پَتہ۔ تُہۍ ہیٚکِو مےٚ ؤنِتھ کہِ أسۍ حظ کَرہو یہِ کٲم، مگر ییٖژاہ وُسعت ٲس نہٕ اَسہِ کینٛہہ، مگر خۄدایَس برونٛٹھ کَنہِ ما ہٮ۪کو أسۍ چھُپٲیِتھ؟ خۄدایَس چھِ سانہِ سٲرٕے پَتہ۔ خۄدا وَنہِ مےٚ، ژٕ ہٮ۪کَکھ یہِ کٔرِتھ، یہِ کٔرِتھ، یہِ کٔرِتھ، بیٚیہِ دٔلیٖلو سۭتۍ سَمجھایم، ژٕ ہٮ۪کَکھ یہِ کٔرِتھ۔ یہِ بہٕ پگاہ تَتہِ نَس رُسوا گژھٕ تمام کایناتَس برونٛٹھ کَنہِ، تہِ چھُ بہتر وٕنکیٚسٕے کانٛہہ قدم تُلُن، بیدار گژھُن، یِم اِسلٲمی تعلیٖمات پَن۔ اِسلامَس پٮ۪ٹھ پَکُن چھُنہٕ معنی أسۍ چھِ کَران دُنیاہَس سۭتۍ جنگ، یہِ چھِ غلط میسیج۔ اِسلامَس پٮ۪ٹھ پَکُن گوٚو دُنیا بَناوُن اِنسانَس خٲطرٕ تیوٗتاہ مُفیٖد تہٕ موزوٗن، یَتھ منٛز سُہ بہتریٖن زِندگی ہیٚکہِ گُزٲرِتھ۔ اِسلامُک پیغام چھُ یہِ۔ یہِ پیغام واتناونہٕ خٲطرٕ، یہِ پیغام عملی کرنہٕ خٲطرٕ یُس گرٕ قۄربان لوٚگ، سُہ چھُ خاندانِ پیغمبر اکرم۔ یُس اسلام اسہِ چھُنہ، اسہِ تَمہِ خٲطرٕ ٲس نہٕ قۄربٲنی دِنۍ کٲنٛسہِ، تہٕ نہ دِژٕے قۄربٲنی کٲنٛسہِ۔ یُس اسلام اسہِ روٚٹ، سُہ چھُنہٕ، نٮ۪ماز پٔرِو، مسجدن منٛز پٔرِو، جماعت پٔرِو، اَمہِ خٲطرٕ پیٚیہِ نہٕ قۄربٲنی دِنۍ کینٛہہ۔ سُہ اوس، مگر یہِ چیٖز کہِ تُہۍ گٔژھِو نہٕ ضرر بنٕنۍ سبب کٲنٛسہِ، تُہۍ گٔژھِو خوشنوٗدی، بہتری خٲطرٕ بنُن، یہِ کِتھ کٔنۍ بنہِ، ییٚمہِ خٲطرٕ پیٚیہِ قۄربٲنی دِنۍ۔ یِم ایام چھِ یِنہٕ وٲلۍ، ایامِ فاطمیہ چھِ یِنہٕ وٲلۍ۔ یہِ چھِ گۄڈٕنِچ قۄربٲنی یۄس أمۍ خاندانن دِژ۔ أمۍ خاندانن بعد از پیغمبر یُس اکھ بوٚڑ اکھ جنگ لوٚڑ کہِ یہِ الہی نظام گوٚژھ قٲیِم و دٲیِم روزُن، اتھ منٛز گوٚژھ نہٕ خلل گژھُن کینٛہہ۔ تمِچ گۄڈٕنِچ قۄربٲنی یۄس پیش گٔے، سۄ گٔے یِہے 18 ؤرِش۔ یِم دۄہ چھِ یِنہٕ وٲلۍ، یِمن دۄہن منٛز ییٚتنَس ییٚتنَس تہِ مجلس گژھِ، ذِکِر گژھِ أمِس عظیٖم شخصیت سٕنٛز، خۄدایَس مٔنٛگزیو۔ اَسہِ چھُنہٕ آبروٗ کینٛہہ، أمِس چھُ ژےٚ نِش واریاہ آبروٗ، أمِس چھُ واریاہ بوٚڑ مرتبہٕ ژےٚ نِش۔ خۄدایا، أمۍ سٕنٛدِ عزت تہٕ آبروٗک چھُ قسم۔ مُسلمانن کر تہٕ عزت تہٕ آبروٗ عطا۔ شاید یہِ موج تہِ ما وۄتھِ کُنہِ ساتہٕ، یہِ تہِ ما وَنہِ خۄدایَس، دَپٮ۪س، نۄم سٲنۍ شُرۍ، یِم پیٚیہِ پایَس، یِم شُرۍ میٲنۍ پیٚیہِ پایَس، وۄنۍ بخش تہٕ اَسہِ ما یی بیٚیہِ سۄے زندگی؟ کیٛازِ اگر نہٕ أسۍ قدم تُلو، یہِ موج تہِ وَنہِ پگاہ، دَپہِ، "اہنہٕ، مے پہلو پھٕٹرووُکھ، بہٕ بیٖٹھٕس ژھۄپہٕ کٔرِتھ، تۄہہِ کیٛاہ گوٚو؟ کوٗشِش کیٛازِ کٔرٕو نہٕ، تلاش کیٛازِ کٔرٕو نہٕ؟" خۄدا کٔرِن اَسہِ مشہوٗر و محشوٗر با حضرت زہرا سلام اللہ۔ یِم رہبر معظم انقلاب، خۄدا تھٲیِن تٔمِس پرٛٮ۪تھ شرٕ نِش محفوٗظ۔ تِہُنٛد فرماوُن چھُ کہِ یِم دۄہ چھِ تیٖتیٛاہ پُر برکت، بہٕ چھُس معنوی مٲدی رِزق پننِس مُلکَس یُس مےٚ ضروٗرت چھُ، یہِ چھُس بہٕ منٛگان یِمنٕے دۄہَن۔ بہٕ چھُس تھپھ ترٛاوان دامنِ حضرت۔ اَسہِ تہِ چھُنہٕ کٕہٕنۍ، اَمہِ بغٲر چھُنہٕ کٕہٕنۍ۔ موج چھَنہٕ شُرٮ۪ن دروازٕ نٮ۪بر کَڑان، اگر شُرۍ نافلک تہِ آسَن، موج چھَنہٕ نٮ۪بر کَڑان۔ أسۍ تہِ گژھو اَتھ دروازَس پٮ۪ٹھ۔ حالانکہ بہٕ کَرٕ یِتھ کٔنۍ عرض، انشاءاللہ یِم دۄہ یِن، خۄدا کٔرِن اَسہِ نصیٖب، أسۍ تہِ کَرو ذِکرِ حضرت زہرا سلام اللہ علیہا۔ خۄدا دِیِن اَسہِ توفیٖق یِم خلوٗص سان انجام دِنٕکۍ۔ کیٛازِ خلوٗصٕے یوت چھُ سُہ چیٖز یَتھ اَسہِ پگاہ نقد کُنہِ جایہِ میلہِ۔ بہٕ کَرٕ بیٚیہِ تناظرٕے پیش۔ ییٚلہِ ثانیہ زہرا، ام المصائب، ییٚلہِ سۄ مدیٖنہٕ واپس آمٕژ آسہِ، اکھ مُصیٖبت اوسُن وُچھمُت، بہٕ وَنہٕ یہِ مُصیٖبت عظمیٰ اوسُن وُچھمُت۔ چوٗنٛکہِ یِمے رٮ۪وایتو مُطٲبِق چھُ یِہوٚے ربیع الاول، یِمنٕے ایامن منٛز آو یہِ قٲفلہٕ واپس مدیٖنس منٛز۔ اَمہِ پتہٕ گٔے یِم ایام گُزران، حضرت زینب کبریٰ سلام اللہ علیہا گٔے یِم مُصیٖبت، یِم مرثی پران، لُکن گٔے ونان، میانٮ۪ن باین سۭتۍ کیٛاہ گوٚو، شُرٮ۪ن سۭتۍ کیٛاہ گوٚو۔ لُکھ ٲسۍ یِوان، یِم ٲسۍ ودان، یِم ٲسۍ کربلا بوزان۔ حالانکہ یہِ چھُس بہٕ پننہِ اَمہِ منٛز وَنان۔ أتھۍ منٛز ربیع الاول تہٕ جمیٖد الاولس چھَنہٕ زیادٕ فٲصلہٕ کِہیٖنۍ۔ ییٚلہِ یِم دۄہ نزدیٖک آسان، اکھ ہُتھ زخم چھُ تازَے، ہُہ زخم چھُ تازَے، بیٛاکھ زخم تہِ آسہِ ہا یاد پیوٚمُت یِمن۔ چوٗنٛکہِ یِم دۄہ یِم ٲسۍ، یِم ٲخری دۄہ، اگر أسۍ یہِ رٮ۪وایت وَنو کہِ 75 دۄہ ہسا گٔے ییٚمہِ دُنیا جناب زہرا۔ اگر سُہ زمانہٕ یاد کرو، تتھ زمانس منٛز اوس یہِ کہِ شاید آسہِ جناب زینب کبریٰ ہس تہِ سُہ زمانہٕ یاد پیوٚمُت کہِ أسۍ ٲسۍ وُنہِ بٔڈِ باب سٕنٛدِ دۄکھٕ وۄتھنَے، وُنہِ اوس سُہ زخم بلنَے، سۄ جُدٲیی ٲس وُنہِ اَسہِ برداشت گژھان۔ اَسہِ ہیوٚت وارٕ وارٕ اَتھ شمعس کُن نظر کرٕنۍ، یہِ شمع وُچھ وارٕ وارٕ ژھٮ۪تہٕ ہٮ۪وان۔ ٲسۍ نا یِم ایام، بٮ۪مٲرۍ گٔے حضرت زہرا، دوٚپنکھ، یور ییٖزیو نہٕ وۄنۍ کِہیٖنۍ۔ تنہٲیی کٔر حضرت زہران اختیار، یۄس حضرت زہرا پرٛٮ۪تھ جایہِ ٲس واتان، وۄنۍ ٲسٕس نہٕ ہٮ۪کتھ۔ وۄنۍ ٲس نہٕ ہٮ۪کان پٔکِتھ۔ جناب زینب کبریٰ ہن آسہِ یِہن تہِ ہُررٲومٕژ، یِہن تہِ آسن ہُررٲومٕژ کہِ بہٕ کیٛاہ وَنو تۄہہِ، بہٕ کُس مُصیٖبت وَنو تۄہہِ؟ سُہ مُصیٖبت ہا یُس بٕڈِ بابس پتہٕ اَسہِ پیش آو۔ اَسہِ ٲس پتہٕ سہارٕ اَکوے، سۄ ٲس دٮ۪د فاطمہ زہرا۔ مگر أسۍ ٲسِن وٕچھان یہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، وۄنۍ نحیٖف گژھان، ضعیٖف گژھان۔ اَسہِ اوس پننہِ جایہِ خیال گژھان کہِ یہِ تہِ روزِ نہٕ وۄنۍ اَسہِ منٛز۔ یہِ مُصیٖبت وَنوا کِنہٕ کربلا وَنو؟ کہِ کِتھ کٔنۍ اوس صُبح پٮ۪ٹھٕ عصرس تام امام حسین نیران یِوان، کِتھ کٔنۍ اوس وارٕ وارٕ اوٚش ہاران۔ یِم چیٖز مےٚ چھَنہٕ پتہ، مطلب، کُنہِ کِتابہِ لیوٚکھا یہِ، یِتھ کٔنۍ منظر کشی گٔیا کہِ ییٚلہِ یِم دۄہ تہِ آمٕتۍ آسان، پتہٕ جناب زینب کبریٰ ہن کم مصٲیب آسان ؤنۍمٕتۍ۔ شاید آسہِ ہا یِمن دۄہن تہِ پننہِ دٮ۪دِ ہٕنٛدِ قبرِ پٮ۪ٹھ گژھان، یۄس بابن ہٲومٕژ ٲسٕس، زینب، ییٚلہِ ییٚمِس دٮ۪دِ زیارتس یِکھ، روتلہِ ییٖزِ کوٗرۍ مےٚ۔ ییٚلہِ سٲری شۄنٛگان آسان، پتہٕ ٲسۍ یِوان یور۔ سۄ قبر آسہِ ہا نا یاد جناب زینب کبریٰ ہس۔ بیٚیہِ اگر دۄہس یِمن بنی ہاشمن سۭتۍ، یِم مدیٖنہٕ کٮ۪ن لُکن سۭتۍ یہِ کتھ باتھ، گفتگو، یہِ مرثی خوٲنی کران آسہِ ہا، یہِ بے قرٲری یۄس جناب زینبس ٲس، سۄ آسہِ دۄنوٕے جاین تٔمِس آرام میلان، یا قبرِ پیغمبر اکرم صلی اللہ علیہ وسلم، یا قبرِ حضرت زہرا۔ یِمنٕے دۄن جاین آسہِ ہا بِہِتھ، ییٚتنس آرام جناب زینبس آسہِ ہا میلان۔ شاید آسہِ ہا اتھ قبرِ پٮ۪ٹھ تہِ مُخٲطِب گٔژھِتھ کران، دٮ۪دۍ، آز چھِنہ تِمے دۄہ، ییٚلہِ ژٕ وارٕ وارٕ ٲسٕکھ سکھر کران ییٚمہِ دُنیا نیرُن۔ دٮ۪دۍ، چٲنۍ مُصیٖبت کۭتیاہ سخ پیٚیہِ اَسہِ۔ چون تتھ لۄکچارس منٛز عصا اتھس کٮ۪تھ تھٲیِتھ، کمر خم گٔژھِتھ پکُن وُنہِ چھُم پٮ۪وان یاد۔ دٮ۪دۍ، وُنہِ چھم پٮ۪وان تِم کتھٕ یاد۔ فاطمہ چھِ وُنہِ 18 ؤرشی، یہِ کیازِ بُڈے؟ دٮ۪دۍ، مےٚ چھِ وُنہِ تِم زخم یاد، یِم چٲنِس بدنِ اطہرس لٔگۍ۔ مےٚ چھُ وُنہِ سُہ پھُٹمُت پہلو یاد۔ مےٚ چھِ وُنہِ تِم چیٖز یاد، ییٚلہِ ژٕ وۄتھان ٲسٕکھ، کِتھ کٔنۍ ٲسٕکھ وٲے وٲے کران، سۄ دگ کِتھ کٔنۍ ٲسٕکھ ژالان۔ اما دٮ۪دۍ، اَسہِ وُچھ نہٕ آرامہ تَمہِ پتہٕ کُنہِ جایہِ۔ مےٚ وُچھ نہٕ آرام کُنہِ جایہِ۔ سۄ آوارگی، سۄ پریشٲنی روٗز ہمیشہِ۔ وۄنۍ آیس بڑِ پریشٲنی پٮ۪ٹھ۔ چون سُہ مدیٖنہٕ کٮ۪ن کوچن منٛز نیرُن، یِمن اصحابن سۄ یاد دہٲنی کرٕنۍ۔ دٮ۪دۍ، توتہِ اوسُے احترام، شیرِ خدا اوسُے سۭتۍ، اما سانٮ۪ن کوفہٕ کٮ۪ن تہٕ شام کٮ۪ن بازرن۔ ییٚلہِ یِمن ٲسٕکھ گژھان، یِمن ٲسٕکھ یاد پاناوان، میٲنۍ بابن کیٛاہ چھُو تۄہہِ ووٚنمُت۔ پتہٕ ییٚلہِ دروازٕ بنٛد ٲسی کران، دِل اوسُے پھٕٹان، اما بابہٕ اوسُے سۭتۍ سۭتۍ آسان، بٲے صٲب اوسُے سۭتۍ سۭتۍ آسان۔ اما بہٕ کیٛاہ وَنَے، کمن کوچن تہٕ کمن بازرن منٛز پھِرنٲیِکھ۔ أسۍ ٲسۍ دٔچھُن نظر دِوان، تتہِ ٲسۍ نٲزٕ دار آسان۔ أسۍ ٲسۍ کھووُر نظر دِوان، تتہِ ٲسۍ تٲزیانہٕ وٲلۍ آسان۔ دٮ۪دۍ، مےٚ چھَنہٕ پتہ چون غم چھا زیادٕ کِنہٕ میون غم چھُ زیادٕ۔ دٮ۪دۍ، ژےٚ وُچھُتھ ییٚلہِ شیرِ خدایس ریسمان کٔرِکھ، ژےٚ کوٚرُتھ نہٕ برداش۔ ژےٚ کوٚرُتھ نہٕ برداشت۔ دے، مےٚ چھَنہٕ پتہ، تٔمِس اوسا سَکھ گوٚمُت کہِ تٔمِس ریسہٕ مانہٕ کَرٮ۪کھ، کِنہٕ ژےٚ اوسُے سَکھ گوٚمُت، مےٚ چھَنہٕ پتہ۔ اما بہٕ وَنَے عصرِ عاشورہ، بہٕ وَنَے 11ہمہِ محرم، مےٚ چھَنہٕ پتہ سُہ غم اوسا زیادٕ کِنہٕ یہِ غم آسہِ ہا زیادٕ۔ حقیٖقت چھَنا، جناب زینب چھَنا اَتھ سٲرسٕے گواہ۔ کیٛاہ گوٚو بعد از وفات رسول اکرم؟ کِتھ کٔنۍ ٲس رس رس ودان جناب زہرا؟ کِتھ کٔنۍ ٲس اتھ کوچس منٛز دروازٕ کھُلاوان، پتہٕ ٲس دروازٕ بنٛد تھاوان، ٲس ودان، دپان ٲسِس، "دٮ۪دِ، ژٕ کیٛازِ ودان؟" دپان ٲس، "وۄنۍ سٲنۍ کتھٕے کانٛہہ بوزان، وۄنۍ سٲنۍ کتھٕے کانٛہہ بوزان۔" کوٗتاہ سکھ اوسُس گژھان ییٚلہِ علی یِوان اوسُس، دپان اوسُس، "یا علی، بوٗزُم سلام چھی نہٕ کران۔" دپان اوسُس، "یا زہرا، بہٕ چھُس وۄنۍ یورے سلام کران، مےٚ چھُنہٕ وۄنۍ جواب تہِ کانٛہہ دِوان۔" دٮ۪دِ، مےٚ چھَنہٕ پتہ، یہِ چھا سکھ کِنہٕ کربلُک میدان چھُ سکھ۔ ژٕ کٔڑہکھ ییٚتہِ، ژٕ درٛایکھ ییٚتہِ، اما احترام اوسُے، مگر اسہِ وُچھ واریاہ۔ مےٚ چھَنہٕ پتہ جناب زینبس کُس مُصیبت پھِرِتھ آسہِ ہا تسلی یِوان، کیازِ تٔمِس ٲسۍ یِم سٲری مُصیبت جمع گٔمٕتۍ۔ شاید آسٮ۪س پننِس بٲے سٕنٛز اسیٖری ونان، چاہے ونان آسٮ۪س، "میون بوے کوٗتاہ غریٖب اوس، میون بوے کوٗتاہ تنہا اوس۔" شاید آسنس یِم سٲری چیٖز ؤنۍمٕتۍ، اما خۄدا بہتر زانان۔ ییٚلہِ یہِ ٲخری وقتُک ووٚنمُت آسنس، یہِ مُصیبت پیٚیہِ سید الشہداہس۔ مےٚ چھَنہٕ پتہ، اورٕ تہِ ما آسٮ۪س آوازا کانٛہہ گٔمٕژ، "یا زینب، بہٕ ٲسٕس سۭتۍ، یا زینب، بہٕ ٲسٕس لٮ۪ل کران تٔتی۔" مےٚ چھَنہٕ پتہ، شاید ییٚلہِ یہِ ووٚنمُت آسنس، یہِ ووٚنمُت آسنس، دٮ۪دِ، کوٗتاہ سکھ گوٚے، کوٗتاہ سکھ گوٚے بابس میٲنِس، ییٚلہِ کوٚڑُکھ مسجد کُن، کوٗتاہ سکھ گوٚے۔ اما بہٕ ونے، مےٚ کوٗتاہ سکھ گوٚو، ییٚلہِ میون بوے تنہا درٛاو، ییٚلہِ میون بوے تنہا درٛاو۔ تٔمِس نے اوس نہٕ دٮ۪دِ کٕہٕنۍ۔ اکبرن ٲسٕس لر ترٛٲومٕژ، عباسن ٲسٕس لر ترٛٲومٕژ۔ سُے اوس بڑٕ تنہا، دل شکست، گاہے دٔچھِنۍ کِنۍ وٕچھان، گاہے کھووُر کِنۍ وٕچھان۔ دٮ۪دِ، واریاہ لٹہِ دِتِن فریاد، "هل من ناصر ینصرنی"، آیا چھا کانٛہہ یُس مےٚ غریٖبس یٲری کرِ؟ مےٚ چھِ غربت وٕچھمٕژ، مےٚ چھِ اسیٖری وٕچھمٕژ، مگر تِژھ نہٕ یِژھ امام حسینس پیش آیہِ۔ دٮ۪دِ، ییٚلہِ جنگ کوٚرُن، پتہٕ آو، گوٚو استاد، یژھان اوس تھکھ کڑِ، لوٗسمُت اوس، دۄہس ٲسِن بدن سٲرمٕتۍ، وۄنۍ اوس شمشیر وایان، اوٚش اوسُس وسان، خوٗن اوسُس وسان۔ دٮ۪دِ، کمٕے کالا گوٚو، ہٮ۪کتھ نے ٲسٕس نہٕ، ہٮ۪کتھ ٲسٕس نہٕ شمشیر تُلہِ ہا، اتھ شمشیرِ دیُتُن تکیہِ۔ کمٕے کالا گوٚو، کٔنۍ آے، سۄ آیس پیشٲنی۔ خوٗن گوس جٲری۔ تمہِ پتہٕ اوس آسمانس کُن وٕچھِتھ کتھ کران، گویا ونان خۄدایس، "خۄدایا، ژٕ روٗزِ شٲہِد۔" مگر یژھان اوس نہٕ ییٚمہِ ڈیکُک خوٗن گوٚژھ پیوٚن یتھ زٔمیٖنہِ پٮ۪ٹھ، کیازِ عذابِ خۄدا گژھِ نٲزِل۔ دٮ۪دِ، بہٕ ٲسٕس وٕچھان تتھ تھزرس پٮ۪ٹھ، کمٕے کالا گوٚو، یہِ خوٗن موٚتھُن بُتھِس، اتھ ریشہِ مُبارکس موٚتھُن خوٗن، خوٗن گوٚو زیادٕ، یہِ موٚتھُن پننِس بدنس، خوٗن گوٚو زیادٕ۔ تمہِ پتہٕ تُلُن یہِ پیراہنِ عربی تھوٚد، یژھُن ڈیکہٕ کرِ پاک۔ اما دٮ۪دِ، کیٛاہ گوٚو؟ دِلِ نازنیٖن گوٚو نموٗدار۔ سۄ جاے یتھ جایہِ رسوٗلِ خۄدا بوسہٕ اوس دِوان، کیٛاہ کوٚرُکھ یِمو نامُسلمانو؟ کیٛاہ کوٚر؟ ترُشاکھل تیٖرا تُلُکھ، یہِ تیٖر لویُکھ دِلِ نازنیٖنس۔ فریاد دیُت امام حسینن، "بسم اللہ وعلی ملت رسول اللہ"۔ گویا ونان، خدایا، ژٕ روٗزِ شٲہِد۔ یہِ ترُشاکھل تیٖر آو تتھ دِلس، یُس دِل رنجیٖدٕ اوس گوٚمُت، یُس دِل پھُٹمُت اوس۔ دٮ۪دِ، یہِ تیٖر کٔمۍ کوٚڑ؟ یہِ کوٚڑ امام حسینن پُشتہٕ کِنۍ، زندگی امام حسینن کٔرٕن تباہ۔ الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد علیہم السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ و بحق جناب زہرا سلام اللہ علیہما، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کاملہ عاجل عطا۔ خداوندا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، اسلام و مسلمان کر نصرت و فتح عطا۔ خداوندا، بحق سید الشہداء، مسلمان کرُکھ پرٛٮ۪تھ رنگ عزت و آبرو کر تِمن عطا۔ خداوندا، یِم مسلمان ہٕنٛدۍ دشمن تِمن کرُکھ نیست نابود۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، اسرائیل کرُن نیست نابود۔ خداوندا، فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین علیہ الصلوۃ والسلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ خداوندا، بحق محمد و آل محمد، شہدائے مقاومت و سید شہدائے مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورۃ الفاتحہ التماس۔